ییٚمہِ پَنٕنۍ زِندگی وجوہات تٔمِس چھُنہٕ تٔمۍ سُنٛد سٲری ریٖل کھَسان فیس بُکَس اِنٹرنیٹَس، تٔمِس چھُنہٕ کانٛہہ غما پَما گژھان کِہیٖنۍ تہِ، سۄ پارکَن منٛز عوامَس یہِ پھیٖرتَن تھوٚد تہٕ تٔمِس چھُنہٕ کانٛہہ غم گژھان کینٛہہ، یِم داغدار یِم پَنٕنۍ زِندگی جوانَن خٲطرٕ پیش کوٚر تٔمِس چھُنہٕ پَتہٕ کانٛہہ مَسلہٕ آسان کینٛہہ، مگر ییٚلہِ اِنسان بے حیا بَنان چھُ، روٚب سٲنۍ حبیٖبَن فرمو کٔرِو پَتہٕ کیٛاہ چھُ کَرُن، یہِ کٔرِو سُہ چھُ سورُے پَتہٕ کَمٕے آسان، ییٚلہِ بیٹی ییٚلہِ کانٛہہ نوجوان بیٚنہِ کانٛہہ غلطی کَران چھُ گۄڈنٮ۪تھ چھُ بایَن ہٕنٛز گردَن جُکان، گۄڈنٮ۪تھ چھُ بایَن ہُنٛد عزت پامال گژھان، بوے چھُنہٕ روزان کُنہِ لایق کینٛہہ، گۄڈٕ چھُ بوے گژھان بِلکُل داغدار بٔنِتھ، تٔمۍ سٕنٛز عزت چھُ گۄڈٕ پامال گژھان، تٔمۍ سٕنٛز گردَن چھُ جُکان، اِسی اگر کانٛہہ تہِ بیٹی کانٛہہ غلط اِقدام چھُ کَران، کانٛہہ غلط قدم تُلان چھُ، گۄڈنٮ۪تھ چھُ پنٛنِس بٲے سُنٛد عزت نِوان لُٹٲیِتھ سۄ، گۄڈنٮ۪تھ چھُ پنٛنِس بٲے سٕنٛز زِندگی شرٛاکھ لاگان سۄ، اور پَتہٕ چھِ پنٛنِس مٲلِس تباہ تہٕ برباد کَران، پَتہٕ چھِ پنٛنہِ ماجہِ داغدار نِوان سۄ بَنٲیِتھ، پَتہٕ چھِ خانٛدانَس نِوان داغدار کٔرِتھ، پَتہٕ چھِ علاقَس نِوان داغدار کٔرِتھ. ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كل المؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم وقال تبارك وتعالى يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا وقال تبارك وتعالى يا أيها الذين آمنوا عليكم أنفسكم من ضل إذا اهتديتم إلى الله مرجعكم جميعا فينبئكم بما كنتم تعملون وقال النبي صلى الله تعالى عليه وسلم قال الله تعالى لا أنيب المذنبين أحب إلي من زجر المسبحين وقال عليه الصلاة والسلام إذا فاتك الحياة فافعل ما شئت صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم الله تعالى ان تمام كائناتك انسان عبادت بابت بود كرمت تمام انسان ہن مقصد چھُ بس عبادت خداوندی وما خلقت الجن والانس الا ليعبدون اس کرن انسان و جن پد کے مگر کر پنی عبادت باپت اس سے شے انسان سن زندگی ہن مقصد عبادت اللہ تعالی سن بندگی اللہ تعالی چھ انسانس سب فطرت عطا کرمس یس فطرت امس عبادتس مز معین تو مددگار بنن واجن چھ یعنی اسلامی فطرت چھ امس فطرت اللہ التی فطر الناس علیہا یہ حدیث پاک اس میں فرمو نبی پاک علیہ الصلوۃ والسلام کل مولود یولد علی فطرۃ الاسلام ہر اکھ بچہ فطرت مسلمان آسن تمس چھ فطرت آسن اسلامی اگر اکس کھل ماحول اس میں تراہن کن ماحول غلو آسن تنس ذہنس پہ کی سہ گھہ بالکل اللہ تعالیٰ سن بندگی خطر مائل تمس من اسی فطرت آسن اسلامی خواتین من اسلامی فطرت پردش فطرت پاک دامنی ہنز فطرت اتھے پاٹھ ہر انسانس اللہ تعالیٰ اسلامی فطرت عطا کرمس پتہ ماحول تمس پہ غالب یون فباواہ یحودان فرموک پتہ امس والدین یہودی بناون او یونسرانی آشس نصرانی بناون او یمجسانی آشس مجوس بناون یعنی والدین ہنز تربیت چھ امس پہ غالب یون اگر والدین امس تربیت صحیح کرن نہ کینہہ کُنہِ ساتہٕ ہیٚکنَس یہوٗد تہِ بنٲیِتھ والدین کُنہِ ساتہٕ نصرٲنۍ تہِ تہٕ کُنہِ ساتہٕ ہیٚکنَس مجوٗس تہِ بنٲیِتھ یعنی ییٚمہِ اعتبار أمِس والدین پتہٕ رٲچھ کَرن تَمی اعتبار بَنہِ یہِ والدینے کھُلہٕ ترٛاینَس ڈیلی تٔتھۍ ماحولَس منٛز یِتھ پٲٹھۍ آز والدین لاپرواہ گٔے پنٛنیو اولادو نِش وۄنۍ چھِ آسان نوجوان بٔچی ڈِسکو ڈانٕس کَران والدین گٔے لاپرواہ تہٕ نوجوان چھِ آسان شراب تہٕ چرٕس چٮ۪وان یہِ چھُ لاپروٲہی اگر والد صٲب ٹایِٹ نِظام تھایہِ
اور والد صٲب پنٕنۍ اولادن متعلق فکر مند گژھِ، تیٚلہِ چھُنہٕ تصورٕے کہِ کانٛہہ بچی کیاہ گژھِ ڈسکو ڈانس کرنہِ، کیاہ بچی کیاہ آسہِ ڈسکو پارکہِ منٛز نژن پھیرن تھورن وۄپر ژۄپن مردن سۭتۍ، اور کانٛہہ بچی کتہِ آسہِ پتہٕ اللہ تعالیٰ کٔرِن رحم کٲنٛسہِ غٲر مُسلِمس سۭتۍ ژلان، یہِ چھُنہٕ تصورٕے کینٛہہ. والدین ییٚلہِ لاپرواہ چھِ گژھان پتہٕ چھِ نسلہٕ برباد گژھان. بہرحال مےٚ چھُنہٕ یہِ موضوع عرض کرُن کینٛہہ، بہٕ اوسُس عرض کران کہِ پروردِگارن چھِ انسانس عبادت خٲطرٕ زندگی عطا کٔرمٕژ اور پتہٕ آیہِ سۄ فطرت عطا کرنہٕ کہِ تٔمِس چھِ یہِ فطرت بنان معیٖن تہٕ مددگار امہِ عبادتہٕ خٲطرٕ. اللہ تعالیٰ چھُ یژھان کہِ میون بنٛدٕ گژھِ دُنیٲوی اور اُخروی اعتبار کامیاب گژھُن. پروردِگار چھُ یژھنٕے ربنا آتینا فی الدنیا حسنا وفی الآخرہ حسنا وفی الآخرت حسنا. پروردِگار دپان میانیو بنٛدو دُعا مٔنٛگِو مےٚ پروردِگار دُنیا تہِ بناو بہتر تہٕ آخرت تہِ بناو. رۄب چھُ یژھان بنٛدٕ گژھن دُنیٲوی اعتبار تہِ کامیاب گژھٕنۍ تہٕ اُخروی اعتبار تہِ کامیاب گژھٕنۍ. نہ گژھن میٲنۍ مسلمان بنٛدٕ دُنیٲوی اعتبار پستہٕ آسٕنۍ نہ آخرت اعتبار پستہٕ آسٕنۍ. یُن دُنیا تہِ اعلیٰ، یُن آخرت تہِ گژھِ اعلیٰ آسُن. بچو شور مہٕ کٔرِو لگس، یہِ چھُ اللہ تعالیٰ سُنٛد نِظام اکھ. بہٕ کرٕ صراحتن کتھ، نوجوان چھِ بِہِتھ، اللہ تعالیٰ ہن چھُ انسانس فطرت عطا کٔرمٕژ. امی فطرت منٛز چھِ اکھ عظیٖم شان فطرت انسانس، سُہ گوٚو حیِچ فطرت چھِ انسانس. اللہ تعالیٰ ہن چھُ انسانس حیُک مادٕ عطا کوٚرمُت. کوٗت حیا چھُ انسانس منٛز؟ صاحب صٲب فرماوان سٲنِس حبیٖبس اوس تیوٗت حیا، کُنواری لٔڑکی آسہِ نہٕ تیوٗت حیا کینٛہہ یوٗتاہ سٲنِس حبیٖبس حیا اوس. انسانس چھُ پروردِگارن حیُک مادٕ عطا کوٚرمُت، عجیٖب و غریٖب فطرت چھُ پروردِگارن انسانس عطا کٔرمٕژ. اسے یہِ حیا چھُ سُہ جوہر یتھ تمام دُنہِچ دولت خرٕچ تہِ کٔرِتھ تہِ انسانس ہیٚکہِ نہٕ پتہٕ میٖلِتھ تہِ کینٛہہ. یہِ چھُ نایاب گوہر اکھ، یہِ چھُ اکھ اللہ تعالیٰ اکھ عظیٖم شان بندس عطا کٔرمٕژ. اور ییٚلہِ انسان حیا گواوان چھُ، سُہ انسان چھُ تباہ تہٕ برباد گژھان، تٔمۍ سُنٛد آخرت چھُ تباہ تہٕ برباد گژھان. نوجوان بوزن غور سان، حیا چھُ سُہ قۭمتی جوہر کہِ تمام دُنہِچ دولت خرٕچ کٔرِتھ تہِ ہیٚکہِ نہٕ انسان اتھ مٔلۍ ہیٚتھ. اکہِ لٹہِ لوٚگ زندگی داغ تہٕ مۄکلے زندگی. اس لیے چھُ انسانس پننہِ پاک دمنی، پننہِ جوٲنی، پننِس عزتس پیوان رٲچھ کرٕنۍ. خواتیٖنن تہِ چھِ پیوان پننِس عزتس رٲچھ کرٕنۍ، نوجوانن تہِ پیوان پننِس عزتس رٲچھ کرٕنۍ. پروردِگارس چھُ باحیا انسان بے انتہا پسنٛد، بے انتہا پسنٛد چھُس. اور باحیا انسان سُنٛد چھُ پروردِگار چُٹکین منٛز دعا قبوٗل کران. یُس عفت پسنٛد انسان آسہِ، چاہے مرد ٲسِن چاہے زٔنۍ ٲسۍتن، أمۍ پننِس عزتس رٲچھ کٔر، پننہِ جوٲنی رٲچھ کٔر، پننِس شرمگاہس رٲچھ کٔر، پنٛنِس دِلس تہٕ پنٛنٮ۪ن چشمن رٲچھ کٔر. پروردِگار چھُ أمِس حیا وٲلِس اور پاک دامن انسان سٕنٛز دُعا دِوان چُٹکین منٛز قبوٗل کٔرِتھ. بُخاری شریٖفس منٛز چھِ رِوایت، تۄہہِ آسہِ واریاہ لَٹہِ بوٗزمٕژ، حضرت نبی پاک علیہ الصلوٰۃ والسلامو فرمو کہِ ترٛےٚ شخص، ترٛےٚ نوجوان گٔے أکِس صحراہس منٛز، بٲرِش آیہِ، طوٗفان لوگُن، خطرناک بٲرِش چھِ وَسان، بِجلی چھِ گِران، کہِ یِمو دوٚپ ہے کُنہِ جایہِ بیٚہمو کُنہِ چھاونی تَل تاکہِ بٲرشہِ نِش بَچاوو پَنُن پان. أکِس گارَس منٛز گٔے دٲخل، گۄپھِ منٛز گٔے دٲخل. بہرحال چھِ یِم أتی، اکھ کٔنۍ اکھ آیہِ ؤسِتھ، سۄ بِہِتھ ٲس گارٕ کِس گٔلِس بٕتھِ، مگر یہِ ٲس تیٖژ بھاری برکم کٔنۍ کہِ اِنسان ہیٚکہِ ہا نہٕ اَتھ دَکہٕ دِتھ ہَٹٲیِتھ کینٛہہ. اگر یِم ترٛیشوَے نوجوان دَکہٕ اَتھ دِہن، یہِ ہیٚکہِ ہا نہٕ ہٹِتھ کینٛہہ، یہِ ٲس واریاہ بھاری برکم کٔنۍ. یِمو دوٚپ بَس زٕے چیٖز چھِ، یا گٔژھ یہِ کٔنۍ ہَٹٕنۍ تہٕ أسۍ نیرو، نَتہٕ چھُ بَس موت نظرِ یِوان. وۄنۍ چھِ یِم مَشوَرٕ کَران کیٛاہ کَرو، یہِ چھُ صحرا، ییٚتہِ چھُنہٕ کانٛہہ اِنسان یُس اَسہِ مَدَد کَرنی ہا. دوٚپُکھ ہے وۄنۍ کٔرِو کٲم، اگر وۄنۍ یہِ مُصیٖبت نِش بَچایہِ، وۄنۍ کٔرِو تُہۍ پَنٕنۍ پَنٕنۍ کانٛہہ عملہ یاد یۄس تۄہہِ خالِصتَن خۄداے سٕنٛدِ خٲطرٕ آسِوٕ کٔرمٕژ، سۄ پٔیِو یاد اور تَمی وسیٖلہٕ کٔرِو پروردِگارَس دُعا تۄہہِ، تَمی عملہِ وسیٖلہٕ کٔرِو پروردِگارَس دُعا تۄہہِ. سا گوٚبرا ژٕ بیٚیہِ ییٚمہِ سایڈٕ لَگَس، پَتہٕ ژٕ بیٚیہِ ییٚمہِ سایڈٕ ژٕ، آ بیٚیہِ سایڈٕ ژٕ، آوا تۄہہِ سَمٕجھ حظ؟ یِمو ترٛیو جوانو دوٚپ بَچنٕچ صوٗرت چھَنہٕ کٕہٕنۍ، وۄنۍ کَرو أسۍ یاد زِندگی منٛز کۄس چھِ اَسہِ کانٛہہ تِژھ عملہ کٔرمٕژ یَتھ منٛز مخلوٗقُک دخل اوس نہٕ کینٛہہ، مخلوٗقٕچ شِرکت ٲس نہٕ کینٛہہ، یُس اَسہِ خالِصتَن خۄداے سٕنٛدِ خٲطرٕ کَریٛاے، سُہ عمل اَنو وسیٖلہٕ. تَمہِ وسیٖلہٕ منٛگو پروردِگارَس دُعا تاکہِ پروردِگار دِ ییٚمہِ مُصیٖبت نِش نجات اَسہِ. کوٚر أکۍ نوجوانَن یاد، پروردِگارا فلٲنی عمل ٲس مےٚ کٔرمٕژ، اَکہِ دۄہ اوسُم موٚزوٗر أنۍمٕژ، موٚزوٗرۍ میلے نہٕ تٔمِس کینٛہہ، پَتہٕ بہرحال تٔمۍ سُنٛد موٚزوٗرۍ اوٚن مےٚ اَکھ جانوَر اَکھ، بَڑوتری میلے تٔمِس تَتھ موٚزوٗرۍ، جانوَر بَڑے بَڑے بَڑے، سُہ آو مےٚ واریاہ کٲلۍ پَتہٕ موٚزوٗرۍ منٛگنہِ، اور مےٚ دوٚپُس رَٹھ سا یہِ گٔے یِم ریوٲڑ، یِم ژھاوجہِ، یِم گُرۍ، یِم گُپَن، یِم اوٗنٛٹۍ، یِم گٔے سٲرٕے چٲنۍ اُجرت. تٔمۍ دوٚپ نہ مےٚ چھَنہٕ ییٖژ اُجرت کینٛہہ، ژٕ چھُکھ مےٚ سۭتۍ مزاق کَران. مےٚ اوس نہ مزاق کوٚرمُے نہٕ کینٛہہ،
مےٚ ووٚن تٔمِس سورُے پَنُن حال کہِ چٲنۍ اُجرت، تَتھ اوٚن مےٚ جانوَر اور تِمَن پھٔہلے یی ضروٗریت پھٔہلے تِہِنٛز، اِسے چھِ یِم سٲری مَویشی چٲنی، نیسَے گٔے چٲنۍ اُجرت۔ تٔمۍ ہَسا نیوٗ پَروَردِگارَس سورُے سُہ، میٛانہِ رۄبا اگر مےٚ یہِ چانہِ رضا خٲطرٕ یہِ عمل ٲس کٔرمٕژ تیٚلہِ دِمہِ یہِ مُصیٖبت نِش نجات اَسہِ۔ حدیٖث پاکَس منٛز چھُ بُخاری منٛز یہِ چٹان ہَٹے مگر تیٖژ نہٕ کینٛہہ کہِ یِم ترٛشوَے نوجوان نیرن اَمہِ گَرٕ منٛز نٮ۪بر۔ بیٚیہِ دوٚپُکھ ہے تَلہٕ سا ژٕ تہِ کَر پَنٕنۍ کانٛہہ عملہ یاد۔ ہاں پَروَردِگارا، مےٚ چھِ اَکہِ دۄہ اَکھ عملہ کٔرمٕژ، بہٕ اوسُس پنٛنٮ۪ن والدینَن دۄد دِوان، اورٕ اوسُس واپَس یِوان موٚزوٗرۍ پٮ۪ٹھ کٲم کاج کٔرِتھ، پَتہٕ اوسُس ژھاوجہِ دۄد ہٮ۪وان، گۄڈنٮ۪تھ اوسُس والدینَن دِوان، تَمہِ پَتہٕ پنٛنِس اہل عیالَس، پنٛنٮ۪ن اولادَن۔ اَکہِ دۄہ ووتُس بہٕ ژیٖرۍ، مےٚ ہیوٚت ژھاوجہِ دۄد اور میٛانٮ۪ن والدینَس نِنٛدٕر پیٚمٕژ، مےٚ دوٚپ وۄنۍ کیٛاہ کَرٕ بہٕ، اولادَن دِمہ کِنہٕ والدینَن دِم۔ میٛٲنۍ رُٹیٖن اوس، بہٕ اوسُس گۄڈنٮ۪تھ والدینَن دِوان تَمہِ پَتہٕ اولادَن دِوان۔ مےٚ دوٚپ نہ، گوٚو ییٖتِس کالَس مےٚ والدین دۄد چیٚن، تیٖتِس کالَس پنٛنٮ۪ن معصوٗم بَچَن تہٕ پانہٕ بہٕ دۄد تناول کَرنہٕ کینٛہہ۔ پَروَردِگارَس سُہ دۄد گِلاس روٗدُس کھڑا ہٮ۪تھ، ییٚمہِ ساتہٕ میٛٲنۍ والدین ہُشیار گٔے توٚتانۍ دیُت مےٚ پنٛنِس اہل عیالَس دۄد کینٛہہ۔ پَروَردِگارا، اگر مےٚ چانہِ رضا خٲطرٕ یہِ عمل ٲس کٔرمٕژ تیٚلہِ بَچایے مُصیٖبت نِش اَسہِ، سۄ چٹان ہَٹے تھوڑا بہت مگر تیٖژ نہٕ کینٛہہ کہِ اِنسان ہیٚکہِ نٮ۪بر نیٖرِتھ۔ ترٛیٚمِس دوٚپُکھ تَتھ ژٕ تہِ کَر کانٛہہ عملہ یاد۔ ہاں میٛانہِ رۄبا، اَکہِ وِزِ ٲس مےٚ عمل اَکھ کٔرمٕژ، بہٕ گٔیَس گۄناہ کَرنہٕ خٲطرٕ تیار، اَکھ لٔڑکی تہِ کٔر مےٚ تیار، اینے موقعہٕ اوس وۄنۍ گۄناہَس منٛز گژھٕ ہا بہٕ مُبتلا، پَروَردِگارا چون خوف گوٚو مےٚ پٮ۪ٹھ مُبتلا، مےٚ بَچٲو پَنٕنۍ زِندگی، مےٚ کٔر پنٛنہِ پاک دَمنی رٲچھ اور بہٕ ہَٹیوس تَمہِ گۄناہ نِش۔ رۄبا، اگر مےٚ چانہِ وجہ سۭتۍ سۄ عمل ٲس کٔرمٕژ، چانہِ وجہ سۭتۍ پَنٕنۍ زِندگی رٲچھ ٲس کٔرمٕژ، تیٚلہِ بَچایے مُصیٖبت نِش اَسہِ۔ حدیٖث پاکَس منٛز چھِ چٹان پھِسلے اور یِم ترٛشوَے نوجوان درٛاے اَمہِ گَرٕ منٛز نٮ۪بر۔ کیٛاہ عمل أنِن وسیٖلہٕ؟ پَنٕنۍ پاک دَمنی أنِن وسیٖلہٕ، اور اللہ تعالیٰ چھُ پاک دامنَس سٕنٛز چُٹکِیَن منٛز دُبوٗل دعا نِوان قبوٗل کٔرِتھ، ییٚمہِ کوٚر ییٚمہِ سایڈٕ دُعا کٔنۍ ہَٹے تہٕ یِم ترٛشوَے گٔیے مُصیٖبت نِش آزاد۔ بٔلکہِ علمایہِ کِرامَس چھُ لیوٚکھمُت، اگر اَکھ اِنسان اَکھ گٔے پَنٕنۍ پاک دَمنی وسیٖلہٕ اَنٕنۍ، اگر اَکھ اِنسان بیٚیہِ سٕنٛز پاک دَمنی تہِ وسیٖلہٕ اَنہِ، پَروَردِگار چھُ تَمہِ بدولت تہِ دُعا چُٹکِیَن منٛز قبوٗل نِوان کٔرِتھ۔ دہلی منٛز گوٚو اَکھ واقعہ، اَسہِ سٲری چھِ مانان کہِ وسیٖلہٕ اَنُن چھُ جٲیِز، چھِنا مانان؟ بُخاری منٛز پوٚر مےٚ رِوایت أکیٛاہ، وسیٖلہٕ اَنُن چھُ جٲیِز، چاہے پَنُن أنۍ تَن، پَنٕنۍ عمل أنۍ تَن، بدل کٲنٛسہِ ہٕنٛز عمل أنۍ تَن، حضرت رسول پاک صلی اللہ علیہ وسلم ذاتِ اقدس أنۍ تَن، مگر ضروٗری چھُنہٕ کینٛہہ۔ کانٛہہ دَپہِ نہ حظ ضروٗری چھُ وسیٖلہٕ اَنُن، دوٚپُس نہ ضروٗری چھُنہٕ کینٛہہ، اگر کانٛہہ اَنہِ بہتر چھُ، جٲیِز چھُ، مگر ناجٲیِز چھُنہٕ۔ اَنَن وٲلِس وَنو نہٕ نہ غلط کوٚرُتھ، اور نہ اَنَن وٲلِس وَنو نہٕ اَکھ ژےٚ تہِ کوٚرُتھ غلط۔ کانٛہہ اَنہِ وسیٖلہٕ دَپَس ٹھیٖک چھُ، کانٛہہ نَے اَنہِ وسیٖلہٕ دَپَس کانٛہہ پَرواے چھُ، نہ چھُ ضروٗری اور نہ چھُ حرامی۔ تۄہہِ چھوا سَمجھ یِوان؟ أتھۍ درمیان چھُ، جٲیِز چھُ، اَنے کانٛہہ ٹھیٖک، نَے اَنہِ کانٛہہ، ضروٗری چھُنہٕ کینٛہہ۔ وسیٖلہٕ وَرٲے تہِ ہیٚکہِ پَروَردِگار دُعا قبوٗل کٔرِتھ۔ بہرحال البتہ اگر کٲنٛسہِ رٕژ عملہٕ آسہِ یا کُنہِ ساتہٕ کٲنٛسہِ نبی سُنٛد عمل اَنہِ وسیٖلہٕ، اللہ تعالیٰ چھُ مہربان کُنہِ ساتہٕ گژھان۔ بہرحال کیٛاہ لیکھَن علماء، اگر بیٚیہِ سٕنٛز پاک دَمنی تہِ اِنسان وسیٖلہٕ اَنہِ تیٚلہِ تہِ چھُ پَروَردِگار دُعا قبوٗل کَران۔ دہلی ہُنٛد واقعہ کَریو مےٚ عرض کہِ دہلی منٛز گوٚو قحط سٲلی، واریاہ زیادٕ قحط سٲلی گٔے، دہلی وٲلۍ درٛایہِ پرٛانہِ زَمانَس درٛایہِ تِم نٮ۪بر أکِس صحراہَس منٛز پَروَردِگارَس دُعا منٛگنہِ، اِستِسقا پَرنہِ، بٲرِش طلب کَرنہِ خٲطرٕ گٔے دُعا کَرنہِ۔ تِم ترٛٮ۪ن دۄہَن درٛاے لگاتار، مگر آہوزٲری، گِڑ گِڑاوان، وَدٕ وَدٕ کَران، پَروَردِگار چھُنہٕ بٲرِش نٲزِل کَران کینٛہہ۔ یِم گٔے پریشان، ترٛٮ۪ن دۄہَن چھِ لگاتار سٲری نیران، اور اِستِسقُک طٔریٖقہٕ چھُ جانوَر تہِ کٔڑِوُکھ نٮ۪بر۔ ییٚلہِ تِم تہِ ترٛیشے تہِ آسن خبر، اللہ تعالیٰ ہَس منٛز یی ہُنٛدُے آر تہٕ بٲرِش مہ کَرِ نٲزِل، یِم چھِ جانوَر تہِ کٔڑمٕتۍ، یِم چھِ بٔڑٕ تہِ درٛٲمٕتۍ، اور یہِ چھِ سُنت کہِ یِم تہِ کٔڑِوُکھ، بٔڑ تہِ کٔڑِوُکھ، خبر یِہُنٛدُے مہ یی پَروَردِگارَس آر، سٲری چھِ درٛٲمٕتۍ، گِڑ گِڑاوان چھِ۔ اَکہِ دۄہ درٛایہِ بٲرِش گٔے نہٕ نٲزِل کینٛہہ، بیٚیہِ دۄہ درٛایہِ پَروَردِگار چھُنہٕ بٲرِش نٲزِل کَران کینٛہہ، ترٛیٚمہِ دۄہ درٛایہِ بٲرِش چھِنہٕ نٲزِل گژھان کینٛہہ۔ اَکھ جمعِ غفیٖر چھُ أکِس مٲدانَس منٛز جمع، اَپٲرۍ گُزریو اَکھ اوٗنٛٹ سوار، اَکھ نوجوان اَکھ خاتوٗن ٲس اوٗنٛٹَس پٮ۪ٹھ سوارِ، أمۍ وٕچھ یہِ کیٛاہ چھِ ییٖژ بیٖڈا ییٚتہِ، سُہ گوٚو یِمَن قریٖب، دوٚپمَکھ ہے یَسانٕے چھےٚ، تُہۍ کیٛاہ چھُو ییٖژ جمع گٔمٕتۍ؟ تِمَن دوٚپُس ہے أسۍ ٲسۍ پَروَردِگارَس دُعا منٛگان، اِستِسقا ٲسۍ نٮ۪ماز پَران، مگر پَروَردِگار چھُنہٕ بٲرِش نٲزِل کَران کینٛہہ، أسۍ چھِ سٲری پریشان، ترٛیشہِ باپَتھ چھِ تَرسان أسۍ، أسۍ ٲسۍ پَروَردِگارَس درخاست کَران مگر اللہ تعالیٰ چھُنہٕ بٲرِش نٲزِل کَران کینٛہہ۔ سُہ نوجوان آو واپَس، أمِس اوٗنٛٹَس پٮ۪ٹھ أسۍ خاتوٗنَس، تٔمِس اوس دُپٹا بۄن پَہمَتھ، تہٕ دُپٹاہَس کٔرٕن تھپھ، آسمانَس کُن تُجِن نِگاہ، ووٚتھ تہٕ درٛاو، پار کھنٛڈ گوٚو، بادل آیہِ، بٲرِش برسے۔ یِمو دوٚپ یہِ کُس نوجوان اوس، یوٗت پاک دامن، یوٗتاہ خۄداے سُنٛد محبوٗب، کٔمۍ تُج آسمانَس کُن نِگاہ تہٕ پَروَردِگارَن کٔر بٲرِش نٲزِل؟ یِم لاڑے سٲری أمِس پَتہٕ، اور واقعی عجوٗبہ اَکھ چھُ، یِم لاڑے أمِس سٲری پَتہٕ، دوٚپمَس ہے نوجوانَس ژےٚ کیٛاہ عملہ چھے، ژےٚ کوٗتاہ چھُ یُتھ قۄران اللہ تعالیٰ سۭتۍ کوٚربہٕ کہِ بَس اَکھ نِگاہ تُجِتھ ژےٚ آسمانَس کُن؟ پَروَردِگارَن برسو بٲرِش، اَسے ترٛےٚ دۄہ وٲتۍ مُسلسل پَروَردِگارَس زارٕ پار کَران۔ تٔمۍ دوٚپُکھ ہے میٛٲنۍ چھَنہٕ کانٛہہ خصوٗصیتہ کینٛہہ،
بہ چھس اونجی پٹھ اکھ گناہ گار اکھ نوجوان اکھ مے ما چھن کانہہ خصوصی عملہ کینہہ ہاں اکھ چیز چھ اس اونٹس پٹھ یہ سوار اس خاتون یہ مین والدہ مے چھ تجربہ کورمت علی چھ پاک دامن مین والدہ ٲسمٕژ أمۍ چھُنہٕ کانٛہہ گۄناہ کوٚرمُت کینٛہہ یہِ چھُ پاک دامن أمِس چھُ پاک دامن زندگی گُزٲرمٕژ اسلیے گوس بہٕ پروردِگارس کوٚرُم دُعا پروردِگارا میانہِ ماجہِ ہِنٛدۍ پاک دامنٕے ہُنٛد واسطہٕ چھُے یتھ قومس گژھ مہربان یِمن کٔر بٲرِش نٲزِل اسلیے چھُس بہٕ اوٚن مےٚ ییٚمۍ سُنٛد وسیٖلہٕ وۄنۍ پروردِگارس ییٚمۍ سٕنٛز پاک دامنٕے أنِم وسیٖلہٕ اور یورُک بوٗزِو قوم کیو نوجوانو قوم کیو انسانو مےٚ ییٚمہِ ساتہٕ تہِ کانٛہہ مُشکِل کڑی چھِ آسان کانٛہہ مُصیٖبتُک وقتہٕ چھُ آسان بہٕ چھُس پروردِگارس پنٕنۍ ماجہِ ہِنٛز عفت واسطہٕ دِوان پنٕنۍ ماجہِ ہِنٛز پاک دٲمنی وسیٖل اَنان پروردِگار چھُ مےٚ مہربان گژھان سمجھ چھا یِوان بُخاری منٛز چھُ ہُم کیٛاہ أنۍ پنٕنۍ پاک دٲمنی وسیٖل پروردِگارن کوٚرُس دُعا قبوٗل بیٚیہِ سٕنٛز پاک دٲمنی تہِ اَنو وسیٖل تہٕ اللہ تعالیٰ چھُ یعنی اللہ تعالیٰ چھُ پاک دامنس سۭتۍ یوٗتاہ زیادٕ محبت کران بے انتہا محبت کران بے انتہا محبت کران کہِ چُٹکین منٛز چھُ پاک دامن سُنٛد دُعا نِوان قبوٗل کٔرِتھ چھِنہ دَپان نہ حظ دُعا حظ کٔرۍزیو فلٲنی مسلہٕ چھُ کاربارُک مسلہٕ مُلازمتُک مسلہٕ اولادن ہُنٛد مسلہٕ بس پاک دامن اگر انسان بنہِ سٲری مسٲیل گژھن حل اس لیے کہِ اللہ تعالیٰ کرن پتہٕ سٲنۍ اتھٕ خٲلی واپس پاک دامن گژھِ انسان آسُن اور یہِ پاک دامنٕے چھُ پروردِگارس بے انتہا محبوٗب بے انتہا پسنٛد کٔژ پسنٛد چھِ حدیث پاکس منٛز چھُ پگاہ آسہِ نہٕ قیام دُدہ کٕہٕنۍ سایہِ یوم علا ذِلہ الا ذِلہ مگر اکھ سایہِ آسہِ عرشُک سایہِ کٕہٕنۍ آسہِ نہٕ سایہِ مگر سَتھ اشخاص سَداتُن یہِ ذِلہ ہُم اللہ فی ذِلہِ ہی یوم علا ذِلہ الا ذِلہ سَتَن قٕسمَنٕے افراد آسن پگاہ عرشِکِس سایَس تَل یِم دۄہ نہٕ عرشِکۍ سایہِ وَرٲے کٕہٕنۍ سایہِ آسہِ آفتاب آسہِ أکِس نیزَس پٮ۪ٹھ اِنسانَس اَتالہِ پٮ۪ٹھ اور خطرناک گرمی آسہِ سٲری اِنسان آسن پریشان مگر سَتَن قٕسمَنٕے افراد آسن عرشِکِس تَتھ منٛز فرمووُکھ اَکھ نوجوان چاہے سۄ بٔچی ٲسِن یا مرد ٲسِن مگر حدیٖث پاکَس منٛز چھُ مردٕ سُنٛد ناو آمُت فرمووُکھ رجُلُن دعتھو امراۃن سُہ نوجوان سُہ مرد ییٚمِس خاتوٗن پانَس کُن بُلایہِ پنٛنہِ ذاتٕچ دعوت دِیَس سۄ کیٛاہ آسہِ حسب و نصب سۄ آسہِ حسب و نصب واجِنۍ اور بیٚیہِ آسہِ سۄ حسیٖن و جمیٖل سَمجھ آوا تۄہہِ سۄ آسہِ أمِس پانَس کُن بُلاوان ہے وَلہٕ سا تعلُق کَرو قٲیِم فونَس پٮ۪ٹھ آسو کلام کَران پانہٕ ؤنۍ رٲبطہٕ کَرو قٲیِم دربار آسو ژَٹان پارکَن منٛز گژھو پھیرنہِ تھورنہِ یا گۄناہ کَرو یہِ دَپہِ اَسہِ اِنی خاف اللہ ہرگِز نہٕ کینٛہہ بہٕ چھُس خۄدایَس کھوژان یہِ جوٲنی چھِ مےٚ پروردِگارَن عطا کٔرمٕژ یہِ گٔژھ نہٕ داغدار گژھٕنۍ کینٛہہ فرمو نبی پاک علیہ الصلوۃ والسلام یہِ عفت پسنٛد نوجوان آسہِ پگاہ عرشِکِس سایَس تہٕ یہِ سٲری پریشان آسن یوٗت پسنٛد چھُ پروردِگارَس اِنسان سٕنٛز عفت تہٕ پاک دامنی خو خاتوٗن ٲسۍ تَن کانٛہہ مرد کٔرِس مٲلۍ دَپَس اِنی خاف اللہ بہٕ چھے خۄدایَس کھوژان نہ بہٕ ہٮ۪کہٕ نہٕ یہِ گۄناہ کٔرِتھ کینٛہہ پروردِگار تٔمِس تھایہِ تٔمِس خاتوٗن تہِ کَتہِ عرشِکِس سایَس تَل اسے چھُ پاک دامنی بے انتہا پسنٛد پروردِگارَس أچھ گٔژھ پاک آسٕنۍ دِل گژھِ پاک آسُن زبان گژھِ پاک آسٕنۍ اَتھٕ گژھِ پاک آسُن زنٛگ گژھن یعنی سورُے وجوٗد گژھِ پاک آسُن کُنہِ ساتہٕ چھُ اِنسان پَنٕنۍ جوٲنی داغدار کَران أچھ ہِنہِ غلط وٕچھنہٕ سۭتۍ کُنہِ ساتہٕ چھُ جوٲنی داغدار کَران غلط بوزنہٕ سۭتۍ کُنہِ ساتہٕ چھُ کَران غلط خیالو سۭتۍ کُنہِ ساتہٕ چھُ کَران کٲنٛسہِ خاتوٗن کُن کَتہِ ٹَچ کَرُن پَنٕنۍ زندگی خراب کُنہِ ساتہٕ چھُ غلطَس کُن پَکان تہٕ کَرٕنۍ پَنٕنۍ عفت پامال کُنہِ ساتہٕ چھُ شرم گاہ غلط استعمال کَران مگر اِبتِدا چھِ گژھان أچھ پٮ۪ٹھ کَتہِ پٮ۪ٹھ چھِ گژھان أچھ پٮ۪ٹھ چھِ اِبتِدا گژھان اسلیے گژھِ اِنسان اِبتِداہَس منٛزٕے پَنُن ذات بَچاوٕنۍ غلط وٕچھنہٕ کینٛہہ اِنسان غلط کَرِ نہٕ کینٛہہ غلط بوزِ نہٕ کینٛہہ غلطَس منٛز مُبتلا گژھِ نہٕ کینٛہہ ییٚلہِ اِنسان وٕچھان چھُ یا بوزان چھُ پَتہٕ چھُ دوٚیِم سِٹٮ۪پ آسان وٕچھنُک ترٛیِم سِٹٮ۪پ چھُ آسان مُلاقاتُک تَمہِ پَتہٕ چھُ پَتہٕ سارنٕے معلوٗم پَتہٕ کیٛاہ چھُ گژھان حظ یہِ چھُنہ سارنٕے معلوٗم حظ مُلاقات پَتہٕ کیٛاہ چھُ گژھان اللہ تعالیٰ بَچٲیِن کٕم کٕم حالات چھِ وۄنۍ مُلاقات پَتہٕ چھُ اِنسان تَتھ گۄناہَس منٛز مُبتلا گژھان کہِ ییٚمہِ گۄنہُک کانٛہہ اِنسان تصوُر تہِ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ نوجوان چھُ سَمجھان شاید ہے کانٛہہ بیٹی ہِنٛز عزت گوٚو پامال میون بَچو نہ یُس اِنسان سُنٛد نوجوان مرد ٲسۍتَن یا نوجوان ہمشیر ٲسۍتَن یُس تَتھ گۄناہَس قریٖب گوٚو نوجوان سٕنٛز زندگی تہِ برباد تہٕ بٔچی ہِنٛز زندگی تہِ أسۍ چھِ دَپان شاید ہے بٔچی یوت گٔے برباد نہ بٔچی یوت گٔے نہٕ برباد کینٛہہ ییٚمہِ نوجوان یہِ غلطی کٔر سُہ تہِ برباد ییٚمۍ لٔڑکَن کٲنٛسہِ لٔڑکی کُن نِگاہ تُج سُہ تہِ لٔڑکہٕ تہِ برباد ییٚمہِ وٕچھنہِ دیُت پانَس کُن سۄ لٔڑکی تہِ برباد اَتہِ چھُنہٕ اَکوے طرف خط ختم گژھان کینٛہہ اَسہِ چھُ دۄشوَے چیٖز ختم گژھان اَتہِ چھُ فایِل تہِ برباد تہٕ مفعوٗل تہِ برباد اَتہِ چھُ کَرَن وول تہِ برباد ییٚمِس سۭتۍ کَرنہٕ یی سُہ تہِ چھُ برباد گژھان مسلہٕ چھُ عفتُک مسلہٕ پاک دامنٕے ہُنٛد مسلہٕ یُس تہِ قریٖب گوٚو گۄناہ تٔمۍ سٕنٛز عفت لُٹے اور پروردِگارَس چھُ بے انتہا مفغوٗز یہِ چیٖز مےٚ وَنیو کہِ عفت پَسنٛدی چھِ پروردِگارَس واریاہ زیادٕ محبوٗب تہٕ واریاہ زیادٕ پَسنٛد بے انتہا پَسنٛد حضرت یوٗسُف علیہ الصلوۃ والسلام سُنٛد قٕصہٕ آسہِ تۄہہِ بوٗزمُت قۄرانہِ پاکَس منٛز چھُ سورہ یوٗسُفَس منٛز
حضرت اس بے انتہا حسین تو خوبصورت بے انتہا جمال وول اس حدیث پاک اسمن جو فرمو نبی پاک علیہ الصلوۃ والسلام انہو قد آتا شطر الحسن حضرت یوسف علیہ الصلوۃ والسلام آ یم دنیوک نصب حسن تنے تنہا عطا کرنا نصب یوسف یوسف علیہ الصلوۃ والسلام حسن اور نصبہ تمام دنیا حسن عطا کرنا تو ون تو پانے کوتا حسین تو جمیل آشے حضرت یوسف علیہ الصلوۃ والسلام یم لڑکین پر پاگل انسان گسن جو گوت یہ نہ گو کہیں نہ یمس انسانس یمس شخصیتس دنیوک نصب حسن میل تم ون تو پانے تم سن حسن حال کیا آسے بہرحال یوت حسین و جمیل اس امس گئی فریفتہ زلیخا تو معلوم ایک بلوون ہیل کرین بہن کرین سورنہ کس کمرس مز تت کمرس لگون کلف پچائے بیس کمرس مز تت ستن کمرن مز زلیخا حضرت یوسف علیہ الصلوۃ والسلام سانن یتھی کمرس مز آتن تت کمرس کلف لگاون یت مز زائے تت کلف لگاون ستن کمرن مز سورن یوسف علیہ الصلوۃ والسلام تنہائی زی چھ اخ حضرت یوسف علیہ الصلوۃ والسلام بیش زلیخا دمس قال تھیت لک دمس اے یوسف ول کر مین مراد پور کر مین چاہت پور حضرت یوسف علیہ الصلوۃ والسلام کیا فرمو قال معاذ اللہ دمس اللہ میں جی پناہ سے مخر نش یعنی مخر نش نجات ایم گندگی نش نجات ایم گناہ نش نجات پروردگار یت کن میں یہ بلاون یمچ میں یہ دعوت دیون ام نش نجات میں قال معاذ اللہ ربا نجات دی اور پت کیا کرو پت سیل حضرت یوسف علیہ الصلوۃ والسلام یت دروازہ پر واتن سے یوسف علیہ الصلوۃ والسلام سو دروازہ کلف اس پانے یون مصراون دروازہ اس مصراون یون یوسف علیہ الصلوۃ والسلام اس نیرن حضرت یوسف علیہ الصلوۃ والسلام سو سبق دیون تمام امت کے نوجوانن اور تمام امت اس کہ اگر کا انسان کن ساتھ بش باشوس بہک نہ کیسے گناہ مز نیرت کی گڈنے سے اس پروردگار اس فریاد کرے پروردگار نجات دے یہ جوانی عزت کو رسے اتا وائیں گے اس نے مین جوانی مین عزت مین عفت لوٹیں کہ اس لیے کرو گڈنت کمس فریاد قال معاذ اللہ ربا نجات دم پروردگارا میں بچاؤ اور بیہ کہ اتی رود نو کہ یت گند ماحولس مز انسان خراب لگی گسن عفت جوانی باس میں لٹ یہ جوانی یت ماحولس مز تتیشن تصویر پڑھیں کہ تتیشن استغفار کرن کہ اللہ تعالیٰ فریاد کرن فوراً تم ماحول مز نبر نیرن پارکی مز الہی تتی جے نماز بچھاؤن لائق نماز پڑھی نہ ام سن ان کہیں زو چیز کریں اخ اللہ تعالیٰ دلس من دعا تی کرن یا زبان پر دعا تی کرن اور دویم چیز تا ماحول مز فل فور دو تلے اگر تتی رود گناس مز ایک مبتلا گھست اسے زکام کرنے اخ پروردگارس فریاد تی کریں دویم چیز تم گنوہ کے موقع نش انسانس فرار تی اختیار کرن اتی آس لڑی بینچس پر لڑکی بیت یہ یم سائڈ بیت یہ تی تصویر پڑھنا بالکل امس چانس زیادہ بچنس کی یکنس پنی زندگی تے پنن ذات بچیت کی اگر نہ کہیں کہیں دل اعتبار گسے مس خراب اس دلس مز بر خیال ین اور دل بر خیال تو شن لوکٹ خیال آسن کی دلس مز آ بر خیال ات فرمو نبی پاک علیہ الصلوۃ والسلام یا سو کو دلک زنا کمیک زنا گو بخاری مسلم اس مشی روایت یا سو کو دلک زنا اسے چھ انسانس پنی ذات بچاوی بہرحال میں کیا چھ عرض کرن اس لیے گھس انسان فرار اختیار کرن یہ ہیل امس تیگ کرن تی کرن پروردگارس عفت پول نوجوان بے انتہا پسند حضرت شیخ عبدالحق محدث دہلوی رحمۃ اللہ علیہ بڑو محدث مز اس حضرت شاہ صاحب نے خاندان کو واریہ زیادہ اس اللہ تعالیٰ نے حدیث علم عطا کوٚرمُت بے انتہا گہرائی تہ گہرائی مفسر تہ اس محدث تہ اس تمس نش طلبا گھن پڑھنے سٹوڈنٹ حس اس گھن دور دور پہ علم حدیث ہچنے اخ شاگرد اس گھن تمس نش تمس پٹ اخ طائفہ اک بدکار خاتون فریفتہ گمس مگر تمس اس موقع ملن تمس سی گناہ کرنس کی تم دب یہ انن بہ پن گھر کت پہ انن بہ کیا ہیل کر بہ اختیار خواتین ہیل چھ واریہ خطرناک آسن نبی علیہ الصلوۃ والسلام فرمو اگر کانسہ انسانس کس خاتون کی نگاہ پہ فوراً کرن دو اللہم انی اعوذ بکا من الخبث و اللہم انی اعوذ بکا من فتنہ النساء پروردگار ان فتنہ نہ بچا یون مخر چھ واریہ خطرناک آسن واریہ زیادہ خطرناک حدیث پاکس من چھ اگر چیم کم عقل یمن چھ عقل ناقص آسن مگر اذهب لبل واریان بڑن بڑن عقل والن عقل چھ خراب نہ ونم کر مردشن عقل کامل آسن مگر یہ کم عقل خاتون تم سن عقل نیون خراب گت اور یہ وچنا اس چھن میں دلیل قائم کریں کہ یہ سارے بروٹ آیا یم چیز آس کتن نوجوان تباہ تو برباد کتن ان کیریئر تباہ تو برباد کتن ان دنیا تباہ تو برباد تم فلانی جوان گو پاگل کیس گو پاگل یہ کور فلانی
بچی پاگل، یعنی تم تن حسن کور یہ پاگل، فرما سن حبیبن اگر چی کم عقل چھ مگر بڑن بڑن عقل والن عقل چی خراب نیون کر، اس لیے پرہیز کرن انسانس۔ بہرحال حضرت اس طالب علم اس ام خاتون کور ہیل اکس بڑنی وونن دمس یہ نوجوان چانن چھ کن پٹ مینس کمرس مس تدی مے بپوس کن پٹ چھ یور چانن تاکہ مے یہ قرار میونی مراد گسے پور۔ بہرحال سا خاتون خواتین چاہے بڑ استن یا جوان ایسن مخر سیون خطرناک آسن تو اچھ ساری واقف سہ بیٹھ اتی یپری گزرن اس نوجوان ات گلی مز بیٹھ سہ بہرحال دس نوجوان یور ول تو لگے مش اندر کن اخ بیٹی مش مجبوری اہم کام چم ہو چم تچم کہیں اندر اس بہرس کھنڈس مدد کر تم تم دب بڑ موج اس پاکستان اما جان کا چون کمر کا چون گھر سون توڑ بس سم نوجوان لڑکی لگو ات دروازہ اندر قلف ہم نیر سے چل چم بس چون کام یوتھ تام دس ٹائم ووت میں انتظار کر بس آز کر ث مین دلچ مراد پور آز کر ث مین خواہش پور ول سا کر میرے ست گنا یہ نوجوان کیا ون امس کیا واز پڑی یہ سمجھن وازا پازا یمس یہ خباست سوار گئی سہ کیا مان تم سات امہ سات انسان عقل آن مغلوب گمس یمہ سات انسان شہوت و گناہ سوار گا تم سات تمس عقل کام کران کہین چھس عقل کام کران بالکل چھنس عقل کام کران تمس کہین تہ واریاں نوجوان دپن لٹے حس زندگی لٹے جوانی لٹے اور مردانیت لٹے وجہ کیا فلانی چیزن کر برباد اس تمہ سات انسانس عقل برباد گسن امس بالکل عقل مغلوب گسن پتہ پنہ کیریر پنہ عزت وچان کہین تہ بہرحال یہ بوزن کان کتھا یہ تون پروردگارا بہ پھسوس عجیب موڑس پہ امن دس اگر نا ست گناہ کرے کی ون چلو پلو نم پھڑت بہ دپ ہے یہ نوجوان نی مینس عزت حملہ کر یہ پھسو نا وی کر کیا نا وی چلنس وار نا وی کرنس وار کرے تو خدا صاحب گھس ناراض چلے تو عزت گھس مامال یہ بالکل ودن وی پروردگارا آز آز پھسوس بہ عجیب امتحانس مز یہ پہ آج سن نوجوان پھسے سکولک نوجوان پھسے کالجک نوجوان پھسے دفترک نوجوان پھسے پروردگار عجیب موڑس من پھسوس بہ کیا کر وی مان ربا نیر نبر تو دی کر گھس میون عزت برباد کرے وی گناہ تو گھسم ثن ناراض اور بیش آج تا پنس عزت پنہ جوانی رش کرم آج لٹ تیل سوری میون عزت آج گھس سوری جوانی داغدار تیل پروردگارا وی کیا کر بہرحال پروردگارن ترو ذہنس مز امس خاتون دوپن ٹھیک چھ بہ کر چون مراد پور مگر گوڑ ما بہ قضائے حاجت کر گوڑ بہ استنجا کر ٹھیک چھ باتھ روم جلدی جلدی نیر ث مین مراد کر پور یہ ساو اندر دوپن کہیں صورت چھم بس اخ صورت چھم وی یہ نجاست متھ وی پنس بدنس تو بی مت پن پلو امہ ورائے چھم کان صورت پن زندگی تو پن جوانی بچاونس کی بہرحال تلن خدا سن رضا خاطر نیون یہ سرسی بدنس مت پن پلون متھن پنس بتھس متھن پن آزان وتھن اور درا واپس نبر ات کیا امس لڑت نجاست گندگی امس خاتون گئی گند امس چھ پاگل مے دپ چھ عقل مند نوجوان امس دفع گھس میان گھر ام کم سند باپت اس کورمت اللہ تعالیٰ مے کور عرض اللہ تعالیٰ چھ پاک دامن نوجوان سب پاک دمنی پسند یتھی نبر درو ہپر چھ وی درس حدیث پڑھنے خطر گھن اکس دریاوس کس کنارس پہ ووت تت نیون پنی گندگی صاف کرن پن بدن کورن صاف پن پلو کرن صاف اور گو درس حدیث بوزنی یتھی درسس مز ثاو درسگاہس مز ثاو استاد چھ فرماون طالب علم ہے آز کم چھ عجیب و غریب خوشبو مسمس مے چھ آج تا خوشبو سوچمت کی مے چھ آج تا یت مشکا وچمت کہین تہ یہ کم طالب علم موت اور یہ کم دکان پہ اونو مل تو کمس دکاندار سی اونو مے چھ اس زندگی بھر اس خوشبو محسوس گمز کہین تہ ساری دپن آج اس نے موت کیا اس میں موت کیا امس طالب علمس قریب گئی اچھا انی بدن مز خوشبو حضرتو فرموس یہ خوشبو کتین ث استادن فرمس یہ خوشبو کتین ث کمس دکاندارس نش بالکل خاموش ام ما چھ کان خوشبو وتھمس ام کیا چھ مسمس ام چھ گندگی مسمس ام چھ نجاست مسمس مگر نجاست مسن ام موجب کہ مین زندگی گسن لٹن کی میون پروردگار گس مے رز گسن مین جوانی گسن لٹن کی مین پاک دمنی گسن ضائع گسن کی امی موجب وسن نجاست مسمس یہ کیا ون مے حضرت مناز چھ خوشبو مسمس گن سہ کیا ون اپوس یت خوشبو چانی پلو مز نیرن چانی بدن مز نیرن سہ کیا ون مے چھ خوشبو مسمس کی خاموش چھ نس ون سا یہ کمس دکاندار چانس سہ خاموش چھ بالکل طالب علم کیا ونس استادن کورس دورمس حضرت ودن ودن حضرت مے چھنہ کانہہ خوشبو مسمس کی سوری داستان کورم بیان حضرت یمن یمن جائن سہ مے گندگی مس بدنس تمن تمن جائن مز چھ مے اللہ تعالیٰ خوشبو مے ظاہر کرمس پروردگارس چھ عفت واریاہ زیادہ پسند بال حضرت یوسف علیہ الصلوۃ والسلام پھسو حضرت پھسو نا اتھس درا یوسف علیہ الصلوۃ والسلام زلیخا نی پکن پلو پھڑت یوسف علیہ الصلوۃ والسلام چلن چلن یہ نوجوان چلے گونک موقع نش پتہ کن پلون تھپ تم ٹھنہ نا پتہ کن
یُتھُے نٮ۪بر درٛاو اَتہِ کَنۍ چھُ أمۍ سُنٛد آقا, أمِس زُلیخا سُنٛد خانٛدار حضرت یوٗسُف علیہ السلام سُنٛد آقا نٮ۪بر دروازَس پٮ۪ٹھ, سٔتمہِ دروازٕ نٮ۪بر گٔے. یہِ چھُ مُخرا سُنٛد خبر, تٔمِس ہے وَن سا میٛانہِ خانٛدار, ییٚمۍ غلامَن چانہِ گرواجنہِ سۭتۍ موٚکُر اِرادٕ کَریو تٔمۍ سُنٛد سزا کیٛاہ آسہِ وۄنۍ. حالانٛکہِ یہِ ما چھُ حضرت سُنٛد قٕصہٕ, یہِ کیٛاہ گٔیو, یہِ ٲس پانَے أمِس مٲیِل کَران. حضرت ٲسۍ ژٔلۍ اَمہِ مکانہٕ منٛز, حضرت یِمو کَمرٕ منٛز نٮ۪بر ژٔلۍ تاکہِ میون عزت بَچہِ, مگر أمۍ کیٛاہ لیبَل لَگوو وۄنۍ أمِس, وَن سا چٲنِس تٔمِس غلامَس کیٛاہ سزا آسہِ وۄنۍ یُس چٲنِس اہلَس سۭتۍ چانہِ گرواجنہِ سۭتۍ بُرٕ اِرادٕ کَرِ. حضرت یوٗسُف علیہ السلام کیٛاہ وَنہِ, بہٕ حظ چھُس پاک دامَن, مگر بوز کُس حظ, بوز کُس وۄنۍ. زَنان مُکھ خاموش, وۄنۍ کیٛاہ کَرِ, پروردِگارا کیٛاہ کَرٕ, آز لُٹے یہِ عزت. بہرحال مےٚ وَنیو اللہ تعالیٰ چھُ بیٚیہِ اِنتِہا پَسنٛد پاک دامہٕ سٕنٛز پاک دامنی. اَتٮ۪ن اوس بَچہٕ اَکھ, زاو بَچہٕ, کَتھ کَرنَس لایق اوس نہٕ کیٚنٛہہ, حال حالَس منٛزٕے اوس زومُت. تٔمۍ دِژ گوٲہی, کیٛاہ گوٲہی دِژٕن, دوٚپمَکھ ہے یورُک بوٗزِو, اگر حضرت یوٗسُف علیہ صلات وسلامَس بٕتھمہِ سایڈٕ اوس پَلو ژھیٚنمٕتۍ, بٕتھمہِ سایڈٕ اوس قمیٖض چاک گٔمٕژ, تیٚلہِ چھِ یہِ خاتوٗن پٔزیٖر تہٕ یوٗسُف علیہ صلات وسلام چھُ افضور نعوذ باللہ. اور اگر پٔتمہِ سایڈٕ ٲس حضرت یوٗسُف علیہ صلات وسلام سٕنٛز قمیٖض آمٕژ ژَٹنہٕ, تیٚلہِ چھِ خاتوٗن افضور تہٕ یوٗسُف علیہ صلات وسلام چھُ بزیور, تیٚلہِ چھُ یوٗسُف علیہ صلات وسلام پاک دامَن, تیٚلہِ چھُ تُہمَت یوٗسُف علیہ صلات وسلام پٮ۪ٹھ. یہِ مارل قمیٖض آیہِ وٕچھنہٕ, سۄ ٲس پٔتمہِ سایڈٕ پھٔٹمٕژ, اَمیُک معنی گوٚو خاتوٗن چھِ افضور, یوٗسُف علیہ صلات وسلام چھُ پاک دامَن. گوٲہی کٔمۍ دِژ, یعنی بہٕ چھُس عرض کَرُن کہِ ییٚلہِ پاک دامَن پنٛنہِ پاک دامنی رٲچھ کَرِ پَرواے, اگر تٔمِس پاک دامنی کُنہِ ساتہٕ داغ لَگہِ, تٔمِس عزتَس داغ لَگہِ, پَروَردِگار چھُ معصوٗم بَچَن گویٲیی عطا کَران, مگر پنٛنِس پاک دامَن جوان سٕنٛز, پنٛنِس پاک دامَن بنٛد یا بٔندی سٕنٛز عِفت چھُنہٕ سُہ پامال یژھان کَرُن کیٚنٛہہ, تٔمۍ سُنٛد عزت چھُنہٕ پَروَردِگارَس مِٹاوُن پَسنٛد کیٚنٛہہ. پَروَردِگار چھُ تٔہٕنٛدِس عزتَس, تٕہٕنٛدِس مقامَس اور تٕہٕنٛدِس جوٲنی رٲچھ کَران, گویٲیی چھُ معصوٗم بَچَن عطا کَران تہٕ پَتہٕ چھُ تٔہٕنٛدِس عزتَس رٲچھ کَران. کوٗتاہ پَسنٛد چھُ وۄنۍ پَروَردِگارَس یہِ حظ. بیٛاکھ قٕصہٕ بوٗزِو قرآنِ پاکَس منٛز چھُ حضرت مریم علیہ صلات وسلامَن ہُنٛد, سورہ مریمَس منٛز چھُ حضرت مریم علیہ صلات وسلام گٔیے غسل کَرنہِ, آو حضرت جبرائیل علیہ صلات وسلام. یُتھُے حضرت جبرائیل علیہ صلات وسلام قریٖب ووت, حضرت مریم چھُ پاک دامَن خاتوٗن, تٔمۍ وٕچھ مَرٕد چھُ, سُہ اوس اِنسٲنی شکلہِ منٛز آمُت. قال انی اعوذ بِکا, مِس خۄدایا مےٚ دِ أمِس نِش پناہ, مِن کا اِن کُنتا شقیا یا تقیا چھُ شاک محب صٲب, پَروَردِگارا مےٚ دِ أمِس نجات اگر ژٕ بُرٕ اِرادٕ ہٮ۪تھاوُکھ. تٔمِس ہے بہٕ نہ حظ چھُس کانٛہہ مَرٕد پَرٕد کیٚنٛہہ, بہٕ چھُس نہٕ کانٛہہ اِنسان کیٚنٛہہ, بہٕ چھُس چٲنِس پَروَردِگار سُنٛد فِرِشتہٕ, اِنی رسول ربِک, بہٕ چھُس چٲنِس رۄب سُنٛد. دوٚپمَس ہے ژٕ کیٛاہ کَرنہِ آوُکھ یور, دوٚپمَس باو سی ژےٚ أکِس بَچہِ سٕنٛز بشارت دِنہِ. کٔمۍ سٕنٛز, کٔمۍ سٕنٛز, أکِس بَچہِ سٕنٛز بشارت دِمَے ژےٚ بہٕ. دوٚپمَس سوکھو مےٚ کِتھ پٲٹھۍ بَنہِ بَچہِ, مےٚ کِتھ پٲٹھۍ زیٚیہِ اولاد, لَم یِم سَس نی بشر, مےٚ چھُنہٕ نِکاح کوٚرمُت کیٚنٛہہ, بہٕ چھَس نہٕ با نِکاح تہِ, وَلَم اَکبغیا, بہٕ چھَس نہٕ ناپاک تہِ کیٚنٛہہ, مےٚ چھُنہٕ داغدار کِردار کیٚنٛہہ, مےٚ چھَنہٕ داغدار جوٲنی کیٚنٛہہ, بہٕ چھَس نہٕ نعوذ باللہ من ذالک غلط قٕسمٕچ لٔڑکی کیٚنٛہہ, نہ نِکاح نہ مےٚ کانٛہہ غلط کِردار, وۄنۍ کِتھ پٲٹھۍ بَنہِ مےٚ نیٚچوٗ, مےٚ کِتھ پٲٹھۍ زیٚیہِ اولاد. تٔمۍ دوٚپُس قالو کذالک, ہے چٲنۍ رۄبَن ووٚن ژےٚ میلی نہٕ اولاد, مےٚ سے میلہِ کِتھ پٲٹھۍ. مےٚ تٔمۍ کوٚر اِرادٕ چٲنۍ پَروَردِگارَن, سُہ کَری ژےٚ مَردَس وَرٲے اولاد عطا. مگر کیٛاہ ووٚنُکھ حضرت مریم علیہ صلات وسلامَن, لَم یِم سَس نی بشر, مےٚ چھُنہٕ کٲنٛسہِ مَردَن ٹَچ کوٚرمُت کیٚنٛہہ, یعنی بہٕ چھَس نہٕ با نِکاح کیٚنٛہہ, وَلَم اَکُبغیا, بہٕ چھَس نہٕ ناپاک تہِ کیٚنٛہہ, مےٚ چھُنہٕ کِردار داغدار کیٚنٛہہ, مےٚ چھَنہٕ غلط جوٲنی کیٚنٛہہ, بہٕ چھَس نہٕ پارکَن منٛز پھیرَن تھورَن واجٮ۪ن لٔڑکی کیٚنٛہہ, بہٕ چھَس نہٕ غٲر مَردَن سۭتۍ تعلُقات جوڑَن واجٮ۪ن لٔڑکی کیٚنٛہہ, مےٚ چھُنہٕ کُنہِ اعتبار کٲنٛسہِ غٲر مَردَس سۭتۍ تعلُق, بہٕ چھَس پاک دامَن, مےٚ اولاد میلہِ تہٕ میلہِ کِتھ پٲٹھۍ. مےٚ چھے چٲنۍ پَروَردِگارَن کوٚر اِرادٕ, ژےٚ میلی یِتھَے پٲٹھۍ اولاد, ژےٚ میلی بغیر نِکاح اولاد. بَس فَحَمَلَتْہُ, حضرت مریم گٔے حاملہ رضی اللہ تعالیٰ عنہا, یُتھُے حاملہ بَنے اولاد زاو, پَتہٕ کیٛاہ ووٚنُن دوٚپُن ہو, دوٚپُن آے کاش یِم یہِ دۄہ وٕچھنہٕ برونٛٹھٕے آسہِ ہے مےٚ نَسی یِم مَنسِیا گوٚمُت, بہٕ آسہٕ ہا مِٹیمٕژ, وۄنۍ گژھِ قومَس نِش, پَتہٕ کیٛاہ وَنہِ مےٚ قوم. پاک دامَن بٔچی چھَنہ آسان واریاہ زیادٕ حساس, آ ییٚمۍ پَنٕنۍ زندگی وجوہات, تٔمِس چھُنہٕ تٔمۍ سُنٛد سارے ریٖل کھَسان فیس بُکَس اِنٹرنیٹَس, تٔمِس چھُنہٕ کانٛہہ غما پما گژھان کِہیٖنۍ تہِ, سۄ پارکَن منٛز عوامَس یہِ پھیٖرتَن تھوٚر تہٕ تٔمِس چھُنہٕ کانٛہہ غم گژھان کیٚنٛہہ. یِم داغدار یِم پَنٕنۍ زندگی جوانَن خٲطرٕ پیش کوٚر, تٔمِس چھُنہٕ پَتہٕ کانٛہہ مَسلہٕ آسان کیٚنٛہہ. مگر ییٚلہِ اِنسان بے حیا بَنان چھُ, روٚف سٲنۍ حبیٖبَن فرما کٔرِو پَتہٕ کیٛاہ چھُ کَرُن, یہِ کٔرِو سُہ چھُ سورُے پَتہٕ کَمٕے آسان. اللہ تعالیٰ کٔرِن رٲچھ.
اس لیے چھُنہٕ یِمن کانٛہہ پرواے آسان پتہٕ کینٛہہ، مگر حضرت مریم چھِ پاک دامن، دوٚپُن کاش یہِ دۄہ یِنہٕ برونٛٹھٕے آسہٕ ہا بہٕ مٔرمٕژ، وۄنۍ گژھ پنٕنِس قومس تِم وننم تتہِ سوال کرن تِم، اے مریم یہِ کتہِ اوٚنُتھ ژےٚ؟ پروردِگار فرمُس کیٛاہ پرواے چھُنہٕ، اے مریم کر ژٕ پتہٕ کرو شون انتظام پانے، بہرحال یُس یِتھُے سُہ وۄنۍ گژھکھ قومس نِش، تِمن کیٛاہ ؤنۍ زِ اِنی نزل تُلرحمان، مےٚ چھو خۄداے سٕنٛدِ خٲطرٕ نظر مٲنجمٕژ، مِنت مٲنجمٕژ، کمی سومن روزن ہٕنٛز، فلن اُکلِم الیوم انسیا، آز کر نہٕ بہٕ کٲنٛسی بشرِ خۄدایس سۭتۍ کلام، آز چھُنہٕ مےٚ کٲنٛسہِ انسانس سۭتۍ کلام کرُن. بہرحال گٔے حضرت مریم علیہ الصلوۃ والسلام، زاو بچہٕ یہِ ما کرِ کلامہ پلامہ، نہ حظ ٲدۍ زاو بچہٕ، وۄنۍ گژھِ قومس نِش، یہِ کیاہ وَنہِ تتہِ؟ بہرحال پروردِگارُک حُکُم کوٚرُن، مریم یُتھُے ژٕ پنٕنِس قومس نِش گژھکھ تِمن ؤنۍ زِ اِنی نزل تُلرحمان سوما، مےٚ چھُ آز روزن ہٕنٛز مِنت مٲنجمٕژ، اس لیے بہٕ ہٮ۪کو نہٕ کٲنٛسہِ کلامہ ولامہ آز کٔرِتھ کینٛہہ. یُتھُے گٔے تِمو دوٚپُس ہے مریم انال کی حاضا، یہِ کَتہِ اوٚنُتھ ژےٚ؟ مریم یہِ اولاد کَتہِ اوٚنُتھ ژےٚ؟ یہِ کَپٲرۍ آو یہِ اولاد؟ یا اُختا ہارون، دوٚپمَس اے ہارون سٕنٛز مِنہِ، سُہ اوس تٔمِس خانٛدان اَکھ برگوٗزیٖد اَکھ نوجوان، اَکھ پاک باز نوجوان، عبادت گُزار نوجوان، بوے اوسُس نہٕ کینٛہہ. یا اُختا ہارون، دوٚپمَس اے ہارون سٕنٛز مِنہِ، ما کانا ابوٗ اِمرا اِمرا کا سو اِن، دوٚپمَس چون مول اوس نہٕ بُرٕ کینٛہہ، او ما کانت اُمو کہِ بغیا، چٲنۍ موج تہِ ٲس نہٕ ناپاک کینٛہہ. اے ہارون سٕنٛز مِنہِ، چون مول تہٕ چٲنۍ موج ٲس نہٕ بدکار کینٛہہ، تِہُنٛد کِردار اوس نہٕ غلط کینٛہہ، چون مول اوس نہٕ بُرٕ زندگی تھاوان کینٛہہ، غلط سونٛچ تھاوان کینٛہہ، تٔمِس ٲس نہٕ باغیانہ زندگی کینٛہہ، چٲنۍ موج ٲس نہٕ کانٛہہ بدکار خاتوٗن کینٛہہ، سۄ ٲس پاک باز خاتوٗن، سۄ ٲس عفت واجِنۍ خاتوٗن، سۄ ٲس نیک تہٕ صالح خاتوٗن. مگر تِہنٛدِ قومن دیُت یہِ تاثر دُنیا والٮ۪ن، ییٚلہِ بیٹی ییٚلہِ کانٛہہ نوجوان بیٚنہِ کانٛہہ غلطی کران چھُ، گۄڈنٮ۪تھ چھُ بایَن ہٕنٛز گردن جُکان، گۄڈنٮ۪تھ چھُ بایَن ہُنٛد عزت پامال گژھان، بوے چھُنہٕ روزان کُنہِ لایق کینٛہہ، گۄڈٕ چھُ بوے گژھان بالکل داغدار بٔنِتھ، تٔمۍ سٕنٛز عزت چھُ گۄڈٕ پامال گژھان، تٔمۍ سٕنٛز گردن چھُ جُکان. اسی اگر کانٛہہ تہِ بیٹی کانٛہہ غلط اقدام چھُ کران، کانٛہہ غلط قدم تُلان چھُ، گۄڈنٮ۪تھ چھُ پنٛنِس بٲے سُنٛد زِندٕ عزت نِوان لُٹٲیِتھ سۄ، گۄڈنٮ۪تھ چھِ پنٛنِس بٲے سٕنٛز زندگی شرٛاکھ لاگان سۄ، اور پَتہٕ چھِ پنٛنِس مٲلِس تباہ تہٕ برباد کران، پَتہٕ چھِ پنٛنہِ ماجہِ داغدار نِوان سۄ بنٲیِتھ، پَتہٕ چھِ خانٛدانَس نِوان داغدار کٔرِتھ، پَتہٕ چھِ علاقَس نِوان داغدار کٔرِتھ. دوٚپمَس اے مریم یہِ کَتہِ اوٚنُس؟ چون بوے اوس نہٕ یُتھ کینٛہہ، چٲنۍ موج ٲس نہٕ بدکار کینٛہہ، چون مول اوس نہٕ غلط کینٛہہ. تٔمۍ کیٛاہ دوٚپُکھ؟ دوٚپُکھ ہے مےٚ چھُنہٕ کلام ولام کَرُن کینٛہہ، مےٚ چھُ خۄداے سٕنٛدِ خٲطرٕ روز تھام. تٔمِس او ہو اَکھ چھُتھ غلطی کٔرمٕژ، بیٚیہِ چھَکھ دَپان بہٕ کَرٕ نہٕ کلام کینٛہہ، وۄنۍ اوٚنُتھ کَتہِ یہِ بَچہِ؟ فَشارت اِلَے قۄران، دَپان تٔمۍ ہسا کوٚر أمِس بَچَس کُنَتھ اِشارٕ، وۄنۍ کٔمِس لَجایہِ تُہمَتھ؟ تُہۍ دِیِو جواب، تُہۍ چھُوا سَمجھان میٲنۍ کانٛہہ کَتھ؟ تُہمَتھ لَجایہِ حضرت مریم علیہ الصلوۃ والسلامَس، چھِ کیٛاہ یہِ پاک دامن، پاک کِردار تھاوان، پاک جوٲنی تھاوان، پاک زندگی تھاوان؟ مےٚ کوٚر عرض ییٚلہِ پاک دامن زندگی حملہٕ چھُ گژھان، پروردِگارَس چھُنہٕ گوارٕ کینٛہہ، پروردِگار چھُ موسوٗم زاوٕنٮ۪ن بَچَن گویٲیی عطا کَران، تاکہِ أمِس پاک دامن بیٹی تہٕ پاک دامن نوجوان سُنٛد پاک دامنٕے چھِ مےٚ برقرار تھاوٕنۍ. أمِس فاشار تِلَے کوٚر نہٕ أمِس بَچَس کُن اِنشار، أمسٕے ؤنِو. تِمن دوٚپُس اے مریم کیٛاہ چھَکھ ژٕ ناٹک کَران؟ کَے فَنو کَلہِ مُمن کانہ فِلم مہدِ صبیا، یُس بَچہِ کھۄجہِ منٛز آسہِ، یُس عٲدی عٲدی زاو بَچہِ، سُہ کِتھ پٲٹھۍ کَرِ کلامَس سۭتۍ؟ بَس تِم چھِ تقریٖری کَران. حضرت عیسیٰ علیہ الصلوۃ والسلام گوٚو جٲری، قال انی عبداللہ آتانی الکتاب وجعلنی نبیا، دوٚپمَکھ او یورُک بوٗزِو، قال انی عبداللہ، بہٕ چھُس خۄداے سُنٛد بنٛدٕ، وجعلنی نبیا، بہٕ چھُس خۄداے سُنٛد نبی، مےٚ آیہِ آتانی الکتاب، مےٚ آیہِ اَکھ کِتاب عطا کَرنہٕ، واوسانی بِالصلاتِ والزکاتِ ما دُمت حیا، مےٚ کوٚر پروردِگارَن نٮ۪ماز پَرنٕچ تلقیٖن، دوٚپُن نٮ۪ماز تھٲیزِ قٲیِم کٔرِتھ، زکات ٲسۍ ادا کَرٕنۍ یوٚتانۍ ژٕ زِندٕ روزَکھ، وبرم بِوالِدتی، مےٚ آو حُکُم کَرنہِ پنٛنہِ ماجہِ ہُنٛد فرمبردار اولاد بٔنۍ زِ، یہِ چھُ میٲنۍ موج. یعنی حضرت مریمَس لَگیو عزتَس داغ، پروردِگارَن کوٚر أکِس موسوٗم بَچَس گویٲیی عطا، تاکہِ ییٚمۍ سُنٛد یہِ داغ گژھِ دوٗر گژھُن، ییٚمۍ سٕنٛز عزتَس کَرو تحفظ. پروردِگارَس ایٖژ پاک دامنی پَسنٛد، پاک دامن اِنسان سُنٛد پاک دامنی چھُ پروردِگارَس ایٖژ پَسنٛد، پروردِگار چھُ أکِس زاو بَچَس گویٲیی عطا کَران، تاکہِ میون کانٛہہ پاک ماز بنٛدٕ گژھِ نہٕ پریشان گژھُن کینٛہہ، تٔمۍ سُنٛد عزت گژھِ ہم نہٕ مِٹُن کینٛہہ، تٔمۍ سٕنٛز پاک دٲمنی گژھِ نہٕ کانٛہہ داغ لَگُن کینٛہہ. ترٛیٚیِم قٕصہٕ چھُ قۄرانہِ پاکَس منٛزٕے، حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا، تِمن تہِ لَجایہِ تُہمَتھ، لٔج نہ، أسۍ چھِ سٲری زانان، لَجوو تُہمَتھ مُنافِقو، ہے نعوذ باللہ من ذالک، غلطی کٔر حضرت عایشہ صدیٖقہ ہن، غلطی کٔرٕکھ، حالانکہِ غلط ٲس نہٕ حضرت عایشہ صدیٖقہ کینٛہہ،
سس عفیفہ پاک دامن تس پاک دامن چھ کائنات کیو خواتین وچمس کی اس پاک دامن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ بال تحمت لج پریشان گئی حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ پروردگار قرآن پاکس من دہ آیت نازل کرن تت من کیا پروردگار بیان کرن عائشہ صدیقہ پاک دامن ام سن عزت چھن داغدار کی ام سن زندگی چھن داغدار کی یہ پاک باز خاتون یہ پاک باز مین بندی اس اے میان محبوب امس پڑھا یہ تحمت لگاؤ حضرت عائشہ لج تحمت گوئی کم دس پروردگارن حضرت مریم لج تحوت اکس زاو بچس پروردگار گوئی عطا کرن اور ام بروٹ حضرت یوسف علیہ السلام والسلام لج تحمت اکس زاو بچس پروردگار گوئی عطا کرن یوتھ نیک بخاری شریفس مش روایت فرمو سن حبیب حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلم بنی اسرائیل مزوس عابد و زاہد اک انسان اس تم سوس ناؤ جریج بے انتہا عبادت گزار اس ایک دوست نماز پڑھن پتہ کورس ماج آلو تمس اے جریج یہ نماز پڑھن دون ماج کرا آلو کن نماز تھو جاری دون صلاتی و امی امی و صلاتی ہائے میون موج تو مین نماز یعنی ماج دما واپس جواب ہے کہ نماز کر قائم دن نماز ہی پڑھ پت فرمون بی بی کورس ماج آلو جریج بی دون اندر خیال مز ون دون ماج کرا آلو کہ نماز تھو جاری دن نماز ہی تھو جاری پتہ کرو اما جانس آلو بی کورس ماج آلو دس یا جریج دس اے جریج ام دس واپس ندا ودا دن نماز کر جاری پت دم ماج سلام پھرت آلو یتھ ماج ترے لٹ کورس آلو ام ماج جواب واپس یہ اس نماز میں مشغول دمس نیر توتائیں میں اینی موت کی یوتائیں کام بدکار خاتون بٹھ لگی تھی بد دعا دتنس بہرحال جریش عبادت گزار خدا سن نیک ٹوٹ بند فرمو سن نبی پاک علیہ الصلوۃ والسلام اس اکس صحرا سمس معبد خان اک کمرہ بنو تت اس عبادت کرنی لڑ اس اک خاتون اخ طائف بدکار لڑکی سائے مس دبن کن پٹ کرن بھئی مبتلا کھئی گئی اس دبن مسر کر بھونا گئی اس جریش مے سر کر تو مین چاہت کر تو پور امس استغفر اللہ پروردگار کرو نا ناراض یہ گناہ کر اب ثن کڑت ات سہ درائے نبر دون توتان تراؤ نا جریج میں یل کی تین کن فطنت مبتلا کر بہ تراؤ نا توتان یل کہین گئے اکس چرواہس نش پہلس نش کورن تمس ست گناہ پتہ زاؤس اولاد بادشاہ دپس عدل مفردس مجھ لکھت بخاری مجھ مطلقن روایت تہ لکو دس ہے یہ کت اون تی بچہ سوال کرینس تمس یہ کت اونت بچہ تم دے جریج سن بچہ کم سن یہ ہمس عبادت گزار ہمس ولی خدا تو ہمس راہب سن بچہ لکو دپو ہو یس واریہ نیک بنیومت یس واریہ تقریر کرن یس واریہ عبادت ہاون یس واریہ سجدہ ہاون اچھا آج تر ام سن اندرون فکر یس یوت بدکار ساری لک درایا لکمت چھ انگو چھناون نس تچن تحقیقہ و حقیقہ کہیں تو کرو کانس مولوی صاحب متعلقہ سرسی فیس بکس انٹرنیٹس آن گوت فلانی شو یوت فلانی شو حالانکہ یہ ماشنت امت مزاج چھ تعلیم چھ اسلام کی گوچھ تحقیق کریں تحقیق پتہ چھن کاغر اس بروٹ پکنا سا کھا تل پکن اگر نا ضروری چھ حرکت آ بروٹ پکنا کی مگر تحقیق ورائی نی پگہ پریشس پروردگار قیام دک دہس نوجوان تو امتس کیا معلوم ہے تمہن یہ احتیاط ہر کان چیز لگائی سا بروٹ لگائی سا بروٹ امس تیوت بوڑ بار نقصان ہکو نا انداز تک کہین بہرحال لکمو چھ گو تم وت درائے ساری تمو تر تحقیقہ گوڑ ونہو ہے آج تائیں مسلم اسے ام سن یوتہ یقین اس امیں یہ عبادت ریاضت کر گوڑ کرا معلوم تحقیق کرا کم سے کم چھایا نشا نا تمو وچن اور یور کہین تم گئی سہ سوری پوڑ نیس بچیس ہٹت میچو سہ مکان بنت نیس سوری توڑ پھوڑ کرت کڑک نبر یہ بچور دس امس تو چوک کمس امس خدا سن ٹھٹ زبردست دس واریہ پوزار ام دو خدا مجھے اس پہاڑی ہن سہل پوزار ہن تو سہل مگر عزت مٹن مشکل آسان اس انسان عزت داغ لگ سہ خطرناک آسان واریہ زیادہ خطرناک اس لیے گھس نہ نوجوان کانس عزت پتہ لگن کی ہرگز ہرگز نے حدیث کرسی من رو فرمان اس مینس کانس بن سن عزت پتہ لگے بہ رب لگ تین عزت پتہ تین آبن پتہ توتان تراؤن نہیں یل کہ تین ذلیل تو رسوا کر حدیث پاکس من حدیث قدسی اس لیے گھس انسان کانس آبدار تس کیا ضروری تم سن آب لکن بیان کریں فیس بکس انٹرنیٹس دن کیا ضروری حس کیا شنا آبدار کی سمجھ آو یہ علامہ آبدار تمہ زیادہ عوام آبدار یہ عوام تمہ زیادہ ہو اس لیے گھس انسان کس آب اچھال کی ہر کانس بندس پن پن آب آسان یہ کان دنیا پویتر تو پاک آسان کی ہر کمس پن پن غلطی آسان
چھا کِن کِہیٖنۍ نہ حظ. اس لیے اگر بہٕ بیٚیہِ سُنٛد آب بیان کَرٕ اللہ تعالیٰ بَچٲیِن کیٛاہ اگر پگاہ قیام دُکھ دۄہ پَروَردِ گار مےٚ سٲری آب اُشٲلۍ تَمام دُنیا والٮ۪ن برونٛہہ کیٛاہ بَنہِ مےٚ تَتہِ. اِسلیے گژھِ اِنسان بیٚیہِ سٕنٛدۍ آبَن پَردٕ پوشی کَرُن. اَدٕ ٹھیٖک چھُ مےٚ وٕچھ أمۍ سُنٛد آب مگر بہٕ نَے چھُس پانہٕ پاک دَمَن کیٚنٛہہ, بہٕ نَے چھُس پانہٕ پاک صاف کیٚنٛہہ. بیٚیہِ سُنٛد آب کیٛازِ کٔر مےٚ بیان, أمۍ سُنٛد اَکھ آب آو مےٚ أتھۍ میٛانہِ نِگاہَن منٛز چھُ أمِس اَکوے آب, اِسلیے کہِ اَکوے لوٚگ مےٚ أتھۍ. مےٚ چھِ پنٛنٮ۪ن نِگاہَن منٛز پَنٕنۍ ساسہٕ بٔدی آب حظ ییٚلہِ بہٕ چھُس یَژھان میٲنۍ آب گژھن نہٕ ظٲہِر گژھٕنۍ کیٚنٛہہ. اگر کٲنٛسہِ پَتہ لٔج میون یہِ گوٚو دُعا منٛگان اِنسان پَروَردِگارا أمِس گوٚژھ کیٚنٛہہ گژھُن, یہِ گوٚژھ نہٕ میون آب کٲنٛسہِ وَنُن کیٚنٛہہ. بیٛاکھ تہِ آسہِ نا یہِ یَژھان حظ, آسہِ یَژھان کِہیٖنۍ نہٕ. ییٚلہِ بہٕ یَژھٕ میون آب گژھِ شُبُن, بیٛاکھ تہِ آسہِ یَژھان میون آب گژھِ شُبُن حظ. اِسلیے چھِ نوجوانَن گُزٲرِش کٲنٛسہِ ہُنٛد آب آسُن لُکَن وَنان کیٚنٛہہ, بَس أتی چھُپو بِلکُل. ہاں کانٛہہ گۄناہ اگر نہٕ بِلکُلٕے نوٚن درٛاو, کانٛہہ تیُتھ نالایق, کانٛہہ تیُتھ آسہِ بدکار یُس بِلکُل اَیا آسہِ پَنٕنۍ بدکٲری کَران, یُس اَیا آسہِ گۄناہ کَران, ٹھیٖک چھُ تیٚلہِ ہٮ۪کو تَتھ تنقیٖد کٔرِتھ برسرے مِمبر. مگر کانٛہہ کَرِ کھٔٹِتھ بِچور, کانٛہہ غلطی گژھٮ۪س کھٔٹِتھ مٔٹِتھ, پَتہٕ لَگہِ کٲنٛسہِ پَتہ, سُہ گژھِ نہٕ سُہ آب بیان کَرُن کٲنٛسہِ. بہرحال درٛایہِ أسۍ یِم ژھٕنٮ۪س توڑ پھوڑ کٔرِتھ, مگر پریشٲنی چھِ, مکان تہِ بَنہِ نوٚو, یِمَن پٲزا یِمَن پھٕٹمٕتٮ۪ن آزہن تہِ کَرو مرہم پٔٹی, یِم تہِ گژھن ٹھیٖک. مگر یُس عزت لُٹیو تَتھ کیٛاہ کَرِ حظ, گوٚو جُریج پریشان, گوٚو زٕ رقص نٮ۪ماز پَرن, زَرو قطار چھُ پَروَردِگارَس وَدان, پَروَردِگارا آز تام اوس نہٕ یُتھ مسلہٕ گوٚمُت کیٚنٛہہ, خبر کیٛاہ گۄناہ گوٚو مےٚ, خبر کیٛاہ غلطی گٔے مےٚ, یہِ خاتوٗن گٔے مےٚ سوار, میون عزت نیُن مِٹٲیِتھ. پَتہٕ پیوٚس یاد, او ہو ماجہِ سۭتۍ اوس فلٲنی دۄہ یہِ گوٚمُت, گوٚو پنٛنہِ ماجہِ کھٔژٕن معٲفی. بہرحال نٮ۪ماز مۄکلوُن پٔرِتھ نٮ۪بر درٛاو, یہِ کَر چھُ زومُت یہِ بَچہِ, حال حالَس منٛزٕے زاو نا, نہ حظ عٲدی کوٚر تٔمۍ لٔڑکی پیش بَچہِ, تَمی ساتہٕ آو قوم نیُن أمۍ سُنٛد توڑٕ پھوڑ مکانَس کٔرِتھ, حضرتَن دِتِن چوب, یہِ چھُ عٲدی زومُت, کلام مہ کَرِ ژوروٕے بعد چھُ. اگر تٔمِس کھَسہِ کانٛہہ کلامت, آز چھُ لاگان اَمی پاپا وغیرہ کَرُن, آز چھُ یہِ ہیٚچھناوان تہٕ آز چھُ یہِ کَران بَچہِ. برونٛٹھ اوس اللہ وَنان, برونٛٹھ اوس نہٕ الہ الا اللہ وَنان, برونٛٹھ اوس کانٛہہ کلمے طیبہ تٔمِس زبٲنۍ پٮ۪ٹھ فوراً. اِسلیے کہِ والدین ٲسۍ دَپان گۄڈنیُک کلام گژھِ میون بیٹا کَرُن, أمِس گژھِ اللہ زبٲنۍ پٮ۪ٹھ نیرُن, أمِس گژھِ لا الہ الا اللہ نیرُن, أمِس گژھِ خۄداے سُنٛد قسمِ مُبارک نیرُن. آز ییٚلہِ بَچہِ سُہ کیٛاہ وَنان, مٔمی تہٕ پاپا, یا وَنہِ ہیلو تہٕ یا وَنہِ ٹاٹا تہٕ باے باے. والدین چھُ یَژھ نہٕ یہِ گژھِ نہٕ ہُہ پَرُن کیٚنٛہہ, یہِ گژھِ یی پَرُن, اَوَے چھُ بِچور سُہ یی آسان. بہرحال یہِ چھُ عٲدی زومُت, یہِ ما کَرِ کلامہ. جُریج یُتھُے نٮ۪بر درٛاو نٮ۪ماز پٔرِتھ, دوٚپمَس ہے دوٚپمَس یا غلام, دوٚپمَس ہے بَچا وَن مَن ابوٗ کا, چون بیٹا کُس چھُ, ژٕ کٔمۍ سُنٛد بیٹا چھُکھ, چون مول کُس چھُ, ژٕ کٔمۍ سُنٛد نیٚچوٗ چھُکھ, ژےٚ کُس چھُے مول. تَمہِ دوٚپ فلانی رایی حظ چھُ میون, فلانی چرواہا چھُ میون مول, ژٕ چھُکھ نہٕ میون مول کِہیٖنۍ تہِ. جُریجَس لٔج تُہمَتھ, پَروَردِگار چھُ أمِس معصوٗم بَچَس گویٲیی عطا کَران, اور جُریج سٕنٛز صفٲیی چھُ پَروَردِگار کٔمِس تَتہِ دیٛاناوان, معصوٗم بَچَس. کیٛاہ چیٖز چھُ, پَروَردِگارَس چھُ عِفت وول اِنسان بے اِنتِہا پَسنٛد. أتھۍ بُخاری منٛز چھِ بیٛاکھ رِوایت, اَکھ خاتوٗن ٲس پنٛنِس معصوٗم بَچَس دۄد دِوان, سُہ تہِ اوس لۄکُٹ معصوٗم بَچہٕ, کلامَس لایق اوس نہٕ کیٚنٛہہ, دۄد ٲسٕس دِوان. اَپٲرۍ آو نفرا اَکھ گُر سوار, اوس تٔمِس نوکَر چاکَر ٲسۍ سۭتۍ, زَبردست شانو شوکت سان. ماجہِ ییٚلہِ چھِنہ وٕچھان کٲنٛسہِ ہٕنٛز دولت, دَپان پَروَردِگارا یُتھُے بنٛگلہٕ گژھِ میٲنِس اولادَس تہِ آسُن, وٕچھُن کانٛہہ افسر, دوٚپُن یہِ سی افسری گٔژھ میٲنِس اولادَس تہِ میلٕنۍ. ماجَن چھِ آسان بِچارٮ۪ن تَلب تہٕ تَڑپ. یُتھُے ماجہِ وٕچھنا, یا اورٕ شانو شوکت سان گُرِس پٮ۪ٹھ چھُ سوار, نوکَر چاکَر چھِ, پَروَردِگارَس کوٚرُن دُعا, پَروَردِگارا اللہُمَّ اجعل اِبنی مِثلَہُ, پَروَردِگارا میٲنِس اولادَس تہِ کٔرزِ یُتھُے دولت عطا, میون اولاد تہِ بَنٲیزٮ۪ن یُتھُے. یہِ تہِ گژھِ اَمی شانو شوکتُک مالِک. یہِ کٔمۍ کٔر دُعا؟ ماجہِ. یہِ چھُنا لۄکُٹ بَچہٕ, یہِ ما چھُ وٕنہِ بولنَس لایق. أمۍ بَچَن ترٛوو أتی دۄد, أمِس گُرۍ سوارَس کُن گوٚو مُخاطب, اللہُمَّ لا تجعلنی مِثلَہُ, پَروَردِگارا یُتھ بَنٲیزِن مےٚ کیٚنٛہہ, پَروَردِگارا یُتھ بَنٲیزِن. لوگُن بیٚیہِ دۄد چیوٚن. گوٚو پہر کھنٛڈ آیہِ اَپٲرۍ اَکھ لٔڑکی اَکھ, تٔمِس چھُ عوام پٲزار والان, گٔسیٖٹَن کھکھٕر دِوان. وۄنۍ چھِ موج وٕچھنُن, پَروَردِگارا اللہُمَّ اجعلنی, اللہُمَّ اجعل, اللہُمَّ لا تجعل ابنی مِثلَہَا, پَروَردِگارا یِن میون اولاد یُتھ بَنایہِ, یِن میون اولاد یُتھ بَنہِ, أمۍ سُنٛد عزت آسن لُٹاوان, أمِس آسن پٲزار والان لُکھ, یِن میٲنِس اولادَس سۭتۍ یہِ حشر گژھِ. أمۍ بَچَن ترٛوو بیٚیہِ أتی دۄد, أمِس لٔڑکی کُن گوٚو مُخاطب, اللہُمَّ اجعلنی مِثلَہَا, پَروَردِگارا یِتھُے بَنٲیزِ مےٚ. موج گٔے حٲران, اوہو, ہُپٲرۍ آیو اَکھ شانو شوکت وول اِنسان, کَریٛام بیٹاس دُعا, نہ چھُ أمۍ بوٗلمُت, تہٕ چھُنہٕ کیٚنٛہہ, تَمہِ ساتہٕ کوٚرُن کلامہ, پَروَردِگارا یُتھُے یُتھ بَنٲیزیٚم نہٕ کیٚنٛہہ. وۄنۍ آیہِ اَکھ یَپٲرۍ لٔڑکی اَکھ, أمِس چھِ پٲزار والان, یِم وۄنۍ دوٚپ مےٚ کَریٛا مےٚ دُعا, پَروَردِگارا یُتھ یِم گٔے میٲنِس اولادسٕے حشر گژھِ, اور یہِ چھُ وۄنۍ دُعا کَران, پَروَردِگارا یُتھُے بَنٲیزِ مےٚ. دوٚپمَس بیٹا, ژٕ نہ چھُکھ کلام کَرنَس لایقٕے, ژٕ کیٛاہ وَنان یہِ, ژٕ کیٛاہ وَنان, پَروَردِگارا ہوٚتھ نہٕ کیٚنٛہہ مگر یُتھ بَنٲیزیٚم. یہِ کیٛاہ بیٹا, یہِ کیٛاہ ماجرا چھُ, نہ چھُکھ کلامَس لایق, تہٕ یہِ کیٛاہ دُعا موٚگُت ژےٚ. دوٚپمَس اَما جان, یورُک بوز, یُس گۄڈنیُک شخص اوس
ییٚمِس ٲس شان و شوکت دولت ٲس، تٔمِس مُتعلِق ژےٚ مےٚ دُعا کوٚرُتھ، سُہ اوس ظٲلِم اِنسان، سُہ اوس جٲبِر اِنسان، تٔمۍ چھِ کایناتَس منٛز واریاہ زیادٕ ظُلُم کوٚرمُت، سُہ چھُ اِنسانیتَس خٲطرٕ اَکھ پریشٲنی یَتھ دُنیاہَس منٛز، تٔمۍ چھُ واریاہَن اِنسانَن سَتٲومٕژ، سُہ چھُ اِنسانَن خٲطرٕ بے اِنتِہا پریشٲنی ہُنٛد سبب بَنیومُت، اسلیے پَروَردِگارَس مو مےٚ پَروَردِگارا یُتھ ظٲلِم بَنٲوزِن مےٚ کینٛہہ، مےٚ چھَنہٕ یہِ ظٲلمہٕ سٕنٛز دولت ضوٚرَتھ کینٛہہ، مےٚ چھَنہٕ یہِ زِندگی ضوٚرَتھ کینٛہہ، میٛٲنۍ زِندگی گٔژھ نہٕ کٲنٛسہِ خٲطرٕ وۄبالے جان بَنٕنۍ کینٛہہ، میٛٲنۍ زِندگی گٔژھ نہٕ کٲنٛسہِ پریشان کَرٕنۍ کینٛہہ، میون قلم گوٚژھ نہٕ کٲنٛسہِ ستاوُن کینٛہہ، میٛٲنۍ کُرسی گٔژھ نہٕ کٲنٛسہِ ستاوٕنۍ کینٛہہ، بہٕ گوٚژھ نہٕ ظٲلِم بَنُن، پَروَردِگارا یہِ زِندگی یِژھ دولتٕے چھَنہٕ مےٚ ضوٚرَتھ، یُس دولت بیٚیِس پریشان کَرِ، یۄس نوکری بیٚیِس پریشان کَرِ، یُس قلم بیٚیِس پریشان کَرِ، واقعی سُہ قلم چھُ تباہ تہٕ برباد یُس قلم کٲنٛسہِ نہِ زِندگی پریشان کَرِ، سۄ کُرسی تباہ تہٕ بربٲدی لایق یۄس کُرسی کٲنٛسہِ ہِنٛدِس ذاتَس آسہِ پریشان کَران، کُنہِ علاقَس تہِ کٲنٛسہِ اِنسانَس آسہِ پریشان کَران، یُس اَما جان یہِ اوس أمۍ سٕنٛز حالت، یہِ اوس ظٲلِم، یِتھ مےٚ چھَنہٕ یہِ ظٲلِمانہٕ زِندگی ضوٚرَتھ کینٛہہ، مےٚ یُس یہِ دوٚیِم أمِس یہِ لٔڑکی گَسیٹَن ٲسۍ پۄزار ٲسۍ دِوان، کھکھر ٲسِس دِوان، یُس اَما جان یہِ چھِ پاک دامَن لٔڑکی، یہِ چھِ پاک دامَن بٔچی، أمِس چھِ یِم خامہ خاص زِنٕچ تہمت لگاوان، حالانکہِ یہِ چھَنہٕ بدکار کینٛہہ، یہِ چھُ پاک دامن، اس لیے دوٚپُن پَروَردِگارَس، پَروَردِگار اِسی پاک دامن زِندگی گٔژھ مےٚ تہِ میلٕنۍ، أمِس پاک دامن بٔچی ہِنٛز گوٲہی کٔمۍ دِژ؟ مگر کُس بَچہِ یُس نہٕ گویٲیی لایق اوس کینٛہہ، أمِس بَچَس سُہ پَروَردِگار گویٲیی زبان عطا کَران تاکہِ أمِس میٛانہِ پاک دامن بیٹی ہِنٛز، میٛانہِ پاک دامن أمِس بٔندی ہِنٛز پاک دامنی گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ، اس لیے کٔرٕکھ لُکھ تٔمِس معصوٗم بَچَس گویٲیی عطا۔ بہرحال مختصرن چھُ مےٚ عرض کَرُن، پَروَردِگارَس چھُ پاک باز اِنسان بے اِنتِہا پَسنٛد، واریاہ زیادٕ پَسنٛد چھُ پَروَردِگارَس پاک باز اِنسان بے اِنتِہا پَسنٛد، اور ناپاک اِنسان چھُس اَمہِ کھۄتہٕ زیادٕ مبغوٗز، ییٚتہِ اللہ تعالیٰ ہَس پاک باز نوجوان سٕنٛز پاک بٲزی پَسنٛد، پاک باز لٔڑکی ہِنٛز پاک بٲزی پَسنٛد، پاک جوٲنی پَسنٛد، پاک زِندگی پَسنٛد، پاک کِردار پَسنٛد، پاک عٲش پَسنٛد، پاک دِل پَسنٛد، تٔتی چھُ پَروَردِگارَس بدکار سٕنٛز بدکٲری تہِ ناپَسنٛد اور بدکار اِنسان سٕنٛز زِندگی تہِ ناپَسنٛد، ییٚمِس چھِ یِم مقامات، یہِ آسہِ عرشہِ کِس سایَس تَل، أمۍ سُنٛد دُعا کَرِ پَروَردِگار چُٹکِیَن منٛز قبوٗل، اور اگر أمِس کُنہِ ساتہٕ کانٛہہ مُصیٖبت آسہِ، پَروَردِگار ہیٚکہِ أمِس عزتَس کُنہِ تہِ پٲٹھۍ رٲچھِ حِفاظت، اَوَے ہَن سَمٕجھ تۄہہِ، اَتہِ چھِ پَروَردِگارَس ناپاک اِنسان سٕنٛز زِندگی تہِ واریاہ زیادٕ ناپَسنٛد۔ حضرت رسول پاک صلی اللہ علیہ وسلمو کوٚر معراج، یِتھُے معراجَس حضرتو تشریٖف نیوٗ، تَتہِ آیہِ واریاہ جہنم والٮ۪ن ہٕنٛز منظر ہاونہٕ، اہلِ دوزخَنٕکۍ واریاہ منظر وٕچھ نبی پاک علیہ الصلوٰۃ والسلامو، یہِ گوٚو سوٗد خاص سُنٛد حال، یہِ گوٚو مُتکبِر سُنٛد حال، یہِ گوٚو بے نِمٲز سُنٛد حال، یہِ گوٚو فلٲنی سُنٛد حال، اَتہِ وٕچھُکھ اَکھ تنٛدوٗر اوس، کھٲے اَکھ ٲس نارٕچ، اَتھ بڑکیو نارٕ لمبکھ، ہیوٚر کھٔژ نارٕ رہ، مگر أتھۍ نارٕ رہَس سۭتۍ کھٔتۍ ہیوٚر کُنَتھ مرٕد تہٕ زَنہِ ننٛگَے، بڑکیو نار، ہیوٚر چھُنہ نارٕ لمبہٕ کھسان، ننٛگَے زَنہِ تہٕ ننٛگَے مرٕد، بیٚیہِ گوٚو واپَس دٲخل یَتھ تنٛدوٗرَس منٛز، بیٚیہِ گٔے یِم ٲسِتھ واپَس، بیٚیہِ بڑکیو، بیٚیہِ کھول واپَس، پَروَردِگارا یِمَن کیٛاہ ساشا کَلا، یہِ حشرا کیٛاہ گوٚو یِمَن؟ جبرائیٖلَس فرمووُکھ، جبرائیٖل یِمَن سۭتۍ کیٛازِ یہِ مسلہٕ، یِمَن سۭتۍ کیٛازِ یہِ معاملہٕ، یِمَن کیٛازِ یہِ عذاب گژھان؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ نہ حظ چھُو معلوٗم کینٛہہ، یِم چھِ بدکار نوجوان تہٕ بدکار نوجوان بٔچی، یِمو چھِ پَنٕنۍ عزت لُٹٲومٕژ، یِمو چھِ پَنٕنۍ زِندگی لُٹٲومٕژ، یِمو زِندگی کھیل تماشہٕ بَنومُت، یِم ٲسۍ پارکَن منٛز تہِ عزت لُٹاوَن وٲلۍ، یِم ٲسۍ کالجَن منٛز عزت لُٹاوَن وٲلۍ، یِم ٲسۍ ہوٹلَن منٛز پَنٕنۍ عزتَس کھِلواڑ کَرَن وٲلۍ، یِم ٲسۍ پنجابَس منٛز تہٕ دہلی منٛز گژھان تعلیٖم پَرنہِ کینٛہہ، یِم ٲسۍ بَس گژھان عزت فروخت کَرنہِ، میٛانہِ نبی یِم گٔے تِمَے بدکار، یِمو پَنٕنہِ زِندگی رٲچھ کوٚر نہٕ کینٛہہ، یِمو پَنٕنۍ جوٲنی رٲچھ کٔر نہٕ کینٛہہ، یِمو پَنٕنۍ شرمگاہ غلط استعمال کٔر، یُس چھُ پَروَردِگارَس بے اِنتِہا ناپَسنٛد، یِہوٚے عذاب، ہیوٚر تہٕ بۄن، ہیوٚر تہٕ بۄن، ہیوٚر تہٕ بۄن، اور بعضَن رِوایتَن منٛز چھُ یُتھُے یہِ نابکار، یہِ گۄناہگار، یہِ عزت لُٹاوَن وول، داغدار اِنسان، ناگدار نوجوان، داغدار نوجوان بٔٹی، یُتھُے قیامت کِس مٲدانَس منٛز کھڑا گژھن یِم، معاشر کِس مٲدانَس منٛز کھڑا گژھن، تَتہِ کیٛاہ چھِ یِمَن سۭتۍ حال؟ فرمو نبی پاک علیہ الصلوٰۃ والسلامو، یِمَن یی شرمگاہ ڈٮ۪کَس مَرنہٕ، یِتھَن تالیَکھ مَرنہٕ سا، تَمہِ منٛز آسہِ پاک نیران، سُہ مَرد ٲسۍتَن یا زٔنۍ ٲسۍتَن، شرمگاہ یی اَسہِ ڈٮ۪کَس مَرنہٕ، تَمہِ منٛز آسہِ پاک نیران، فرمُکھ تیوٗت بدبوٗدار پاک، اگر تھوڑا بہت دُنیاہَس منٛز یی سُہ نٲزِل کَرنہٕ، سورُے دُنیا گژھِ بدبوٗ سۭتۍ مُبتلا، سورُے دُنیا گژھِ بدبوٗدار، مَرن اِنسان تَمہِ بدبوٗ سۭتۍ، تِژھ بدبوٗ چھِ اَتھ خطرناک، تَمی شرمگاہ کِنۍ گژھِ پاک جٲری، سُے آسہِ یِہِنٛدِس آسَس منٛز دٲخل گژھان، اور پھکھ پھٔہلہِ اَتھ مٲدانِ محشرَس منٛز،
لُکھ کَرنَکھ بد دُعا لانت ؤسنو تۄہہِ پنٛنہِ بدبوٗ سۭتۍ کٔرِو أسۍ تہِ پریشان ییٚتہِ. یہِ آسہِ أمۍ سُنٛد حشر. وجہ کیٛاہ؟ پروردِگارَس چھِ یہِ ناپٲکی بے اِنتِہا ناپسنٛدیٖدہ. زِنا کار ییٚلہِ زِنا کَرُن چھُ حدیٖث پاکَس منٛز چھُ، یہِ زٔمیٖن چھُ پروردِگارَس فریاد کَران، پروردِگارا اِجازت چھا چاک گٔژھ یِم بدبختہٕ نِکلاوَن بہٕ ییٚتھۍ منٛز. یوٗت ناپسنٛد چھُ پروردِگارَس بدکار اِنسان، یوٗت ناپسنٛد بے اِنتِہا ناپسنٛد چھُ پروردِگارَس تہِ. اَکھ گوٚو یہِ کہِ زٔمیٖن نِکلایہِ. حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ سٕنٛز رِوایت چھِ، عرض کوٚرُکھ حضرت زلزل کیٛاہ چھُ گژھان، فرمُکھ ییٚلہِ زِنا عام گژھِ دُنیاہَس منٛز پَتہٕ چھُ اللہ تعالیٰ کیٛاہ کَران، زٔمیٖنَس ہِلاوان، پَتہٕ چھِ عمارت زٔمیٖن بوز گژھان، پَتہٕ چھِ خبر کۭژاہ زِندگی برباد گژھان، پَتہٕ چھِ خبر کۭتیٛاہ کایناتٕکۍ اِنسان پریشان گژھان. کَمہِ سۭتۍ؟ اَمی بدکٲری سۭتۍ. یعنی زٔمیٖن چھَنہٕ اَتھ بدکٲری برداشت کَران کینٛہہ، ہِلَن چھِ زٔمیٖن، ہِلَن چھِ. یوٗت خطرناک گۄناہ چھُ یہِ. واریاہ علامتہٕ کَرِ قیامتٕچ بیان نبی پاک علیہ الصلوۃ والسلام، تَتھ منٛز کٔرٕکھ بٔڑ علامت، فرمُکھ قیامت یی ییٚلہِ بدکٲری عام گژھِ، ییٚلہِ بے حیٲیی عام گژھِ. ابوٗ داوٗدَس منٛز رِوایت، ییٚلہِ میٛانہِ اُمتِیو بے حیٲیی تہٕ بدکٲری عام گژھِ، بَس اِنتِظار کٔرۍزیو قیامتَس وۄنۍ تُہۍ. اگر یَتھ دُنیاہَس مِٹایہِ بدکار مِٹایَس، بدکٲری سۭتۍ سب مِٹہِ یہِ دُنیا. تُہۍ ؤنۍتو پانَے یہِ کوٗتاہ خطرناک گۄناہ چھُ وۄنۍ. تُہۍ چھا سَمجھ یِوان؟ ییٚتہِ پروردِگارَس عِفت پَسنٛد چھِ، ییٚتہِ پروردِگارَس پاک دٲمنی پَسنٛد چھِ، تَتی چھُ پروردِگارَس بدکار سٕنٛز بدکٲری تہِ واریاہ زیادٕ ناپَسنٛد. ییٚتہِ چھُ عرشہِ کِس سایَس تَل آسہِ، تَتی آسہِ یَتھ مُصیٖبتٕچ گٔڑی منٛز. ییٚتہِ چھُ جنتہٕ کٮ۪ن باغَن منٛز آسہِ، ییٚمِس حور و قصوٗرَن منٛز آسہِ. کِس سوٗر حدیٖث پاکَس منٛز چھُ قرآن فرماوان، وَلَہُمْ فِیہَا اَزْوَاجٌ مُطَہَّرَہ، پاکیٖزہ خواتیٖن آسن جنتَس منٛز. کۭژاہ پاکیٖزہ، یِم ظٲہِرَن تہٕ باطِنَن پاک آسن، تِمَن آسہِ نہٕ ظٲہری ناپٲکی کینٛہہ، تِمَن آسہِ ٲسٕچ بدبوٗ نہٕ کینٛہہ، بغلَن ہٕنٛز بدبوٗ نہٕ کینٛہہ، پِشاب نہٕ کینٛہہ، پاکان نہٕ کینٛہہ، بد اخلاقی آسہِ نہٕ کینٛہہ، بد کِرداری آسہِ نہٕ کینٛہہ، پاکیٖزہ خواتیٖن. اور کۭژاہ حسیٖن آسن، اِبنِ ماجاہَس منٛز اگر اوٚنٛگجہِ ٹیوٚنٛڈ کَرن دُنیاہَس منٛز ظٲہِر، تِم کایہِ آفتاب گژھِ بے نوٗر، تَمہِ نوٗرٕچ چمک پھٔہلہِ سٲرسٕے کایناتَس، سورُے کایِنات گژھِ معطر. ییٚتہِ اللہ تعالیٰ پاک دامنَس اَمہِ ذٔریعہِ اعزاز و اکرام کَرِ، یِم پاکیٖزہ خواتیٖن میلٮ۪س، تَتی آسہِ بدکارَس یَپٲرۍ پریشٲنی. سُہ آسہِ جہنمَس منٛز پریشان گوٚمُت، تٔمِس آسہِ نارٕ لَمُک ہیوٚد کھارَن تہٕ بۄن والنہٕ، ہیوٚر کھارَن تہٕ بۄن والنَس. پروردِگار یہِ تٔمِس عزت تہٕ اِکرام کَرِ، ییٚتہِ آسہِ أمِس بدکارَس عذاب تہٕ سزا چَلان. اِسلیے چھُ اِنسانَس پَنٕنۍ زِندگی رٲش کَرٕنۍ. کِتھ پٲٹھۍ گژھِ وۄنۍ رٲش؟ مےٚ چھُ مُختصرَن یہِ عرض کَرُن، موضوٗع چھُ واریاہ لمبا چوڑا. کِتھ پٲٹھۍ بَچہِ اِنسان؟ زٕ طٔریٖقہٕ چھِ شریعت مُقرر یِوان کٔرِتھ. گۄڈنیُک طٔریٖقہٕ گوٚو، اگر اِنسانَس پَنٕنہِ زِندگی پَنٕنہِ پاک دَمنی رٲش کَرٕنۍ، تیٚلہِ چھُ فِلفور نِکاح کَرُن. بَس کیٛاہ چھُ کَرُن حظ؟ نِکاح کَرُن. اَمی نِکاح وَرٲے پاک دامن روزُن چھُ واریاہ زیادٕ مُشکِل، بٔلکہِ نامُمکِن أکِس دورَس منٛز. کیٛاہ چھُ روزان؟ یا فرمو حضرت نبی علیہ الصلوۃ والسلام، یا معاشرہ شباب، اے نوجوانو، من استطاع الیکم الباء، تۄہہِ منٛز ییٚمِس استطاعت چھو فلیت زوج، سُہ کَرِ نِکاح. ییٚمِس تۄہہِ منٛز استطاعت چھُ سُہ کیٛاہ کَرِ؟ مولوی صٲب مےٚ چھُنہٕ استطاعت کیٚنٛہہ. کیٛاہ استطاعت چھے نہٕ ژےٚ؟ دَپان حظ بہٕ اوسُس فارم بَران، وٕنۍ میلے نہٕ مُلازمت کیٚنٛہہ، وٕنہِ گوٚو نہٕ میون کاروبار سٹینٛڈ کیٚنٛہہ، چھِنا وَنان حظ، وٕنہِ گوٚوُس نہٕ کُنہِ چیٖزَس پٮ۪ٹھ سٹینٛڈ کیٚنٛہہ، اِسلیے وٕنہِ چھَنہٕ مےٚ استطاعت کیٚنٛہہ. نہ، استطاعت چھَنہٕ شریعت اَتھ وَنان کیٚنٛہہ. نوکری چھَنہٕ استطاعت شریعت وَنان کیٚنٛہہ، سَمجھ آو؟ دُکانَس تہٕ فلٲنی ٹھیکدٔری چھَنہٕ شریعت استطاعت وَنان کیٚنٛہہ. شریعتٕچ استطاعت بوٗزِو، شریعتٕچ استطاعت مانا گوٚو مہرٕ، نانہٕ نفقہٕ، اور بیٚیہِ ہیٚکہِ تٔمِس کِرایُک مکان پنٛنہِ خانٛدارنہِ خٲطرٕ فراہم کٔرِتھ، یہِ گٔے استطاعت شریعتٕچ حظ. یہِ استطاعت چھِ ییٚتہِ غریٖبَن تہِ چھا کِنہٕ کِہیٖنۍ نہٕ؟ مہر تہِ ہیٚکہِ اَدا کٔرِتھ اَکھ غریٖب حظ، 30-40 ساس چھُنہٕ زیادٕ مسلہٕ کیٚنٛہہ. اور بیٚیہِ تٔمۍ سُنٛد نانہٕ نفقُک اِنتِظام تہِ ہیٚکہِ کٔرِتھ، سُہ کوٗتاہ کھٮ۪وان چھِ حظ، سَمجھ آو؟ ہَتَس رۄپیَس تہِ چھُ اِنسان دۄہَس کھٮ۪وان، اگر حظ اوسطن کیٚنٛہہ درمیان انداز منٛز کھیٚے، ضروٗری چھُنہٕ نانہٕ کَباب کھے کیٚنٛہہ. اور بیٚیہِ کُنہِ ساتہٕ بٮ۪مارا پٮ۪مارا چھِ گژھان گرٕ واجِنۍ، سُہ چھُنہٕ زیادٕ مسلہٕ کیٚنٛہہ. یہِ استطاعت چھِ ہر مردَس، پَنُن مکان آسُن چھُنہٕ شریعتَس منٛز شرط کِہیٖنۍ تہِ حظ. اگر أمِس کِراے دِنَس استطاعت چھِ، ہیٚکہِ کٲنٛسہِ ہُنٛد کَمرَس کِراے دِتھ، یعنی بِلکُل یہِ چھُ مکان نِش بِچور خٲلی. کٔشیٖرِ منٛز چھُ اللہ تعالیٰ سُنٛد کَرم تہٕ فضل، ییٚتہِ چھُنہٕ کانٛہہ بےٚ گَرٕ کیٚنٛہہ. ییٚتہِ چھِ سارنٕے جھونٛپڑی پونٛپڑی تہٕ بٔلکہِ جھونٛپڑی نہٕ کیٚنٛہہ، ییٚتہِ چھِ الحمدُ للہ عالی مکانات اللہ تعالیٰ عطا کٔرمٕتۍ حظ، ییٚتہِ چھُنہٕ سُہ مسلہٕ کیٚنٛہہ. حالانکہِ اگر نہٕ کٲنٛسہِ مکان تہِ آسہِ، پَتہٕ ہیٚکہِ سُہ کِراے کَمرَس کِراے دِتھ، تٔمِس تہِ چھُ کیٛاہ استطاعت حظ. وۄنۍ ؤنۍتو پانہٕ حظ، یِم چھِ اَسہِ ہیٖلہٕ بَہان، نہ حظ وۄنۍ حظ چھُ ہُہ تہٕ وۄنۍ حظ چھُ یہِ. نہ، نوکری چھَنہٕ ضٔروٗری کیٚنٛہہ، پَنٕنِس عزتَس رٲش کَرٕنۍ چھِ ضٔروٗری. کاربار گوٚو پَتہٕ سٹینٛڈ کَرُن، گۄڈٕ گٔے پَنٕنِس عزتَس رٲش کَرٕنۍ. کاربار بَنہِ کُنہِ ساتہٕ تہِ، مگر عزت بَنہِ نہٕ پَتہٕ کیٚنٛہہ. اگر جوٲنی لُٹے، جوٲنی یی نہٕ واپَس،
مگر واریاہ نوجوان گِلہٕ کَران دَپان نہ حظ مولوی صٲب والِد صٲب والِد صٲب یِم گَرٕ وٲلۍ چھِنہٕ مانان کِہیٖنۍ تہِ حظ گَرٕ وٲلۍ چھِنہٕ مانان یِمَن ؤنِو سَرات تہٕ دوٚپُکھ والِد صٲبا میٛٲنِس عزتَس چھُ خطرٕ یِم سَمجھٲیِکھ دوٚپُکھ عزتَس چھُ خطرٕ پَتہٕ کَریکھ ژٕ مےٚ مگر میٛٲنۍ عزت آسہِ لُٹیومُت میٛٲنۍ جوٲنی آسہِ لُٹیمٕژ میون آخرت آسہِ تباہ تہٕ برباد گوٚمُت اِسلیے ژٕ کَر مےٚ فِلفور ییٚتہِ پَروَردِگارَن آز تام کھیٛانووُس تہٕ چانووُس آز تام مےٚ کُنہِ دۄہ فاقہٕ لوٚگ نہٕ کینٛہہ ییٚمہِ برونٛٹھ تہِ چھُ میٛانہِ رِزقُک ذِمہٕ دار پَروَردِگارٕے بَس چٲنۍ ذِمہٕ دٲری چھِ مےٚ چھُ والِدین پریشٲنی بہٕ نہ حظ ہُہ کَرِ تہٕ یوٗ کَرِ یۄس والِد صٲبٕس ذِمہٕ دٲری چھِ والِد صٲب کٔرِن سۄ ذِمہٕ دٲری اَدا تٔمِس کیٛاہ چھِ ذِمہٕ دٲری بَس نیٚچوٗ ووتُے ژےٚ بالٮ۪ن گوٚو چون نیٚچوٗ نِکٕے چھِ عُمرٕے ووت چون نیٚچوٗ بَس فوراً دِیِو أمِس وۄنۍ نِکاح کٔرِتھ فرمو نبی پاک علیہ الصلوۃ والسلامو ییٚمہِ ساتہٕ نوجوانَس یا نوجوان بیٹی پنٛنہِ رِشتُک جورٕ میلیو تٔمِس پَنٕنۍ جورٕ میلیو بَس فوراً نِیِو تٔمِس نِکاح کٔرِتھ اگر نہٕ نِکاح کٔرِو تُکُن فِتنَتُن عریٖضُن یا سا گژھٮ۪کھ دراز فِتنہٕ زٔمیٖنَس منٛز کھڑا تہِ فسادُن کبیٖر بوٚڑ بار فِتنہٕ تہٕ فساد گژھِ دُنیاہَس منٛز برپا اور سُہ نار لوٚگ یَتھ نارَس چھُنہٕ وۄنۍ ہٮ۪کان کانٛہہ اِنسان وۄنۍ ژھٮ۪ورٲیِتھ کِہیٖنۍ تہِ چھا ہٮ۪کان کٔرِتھ حظ بِلکُل نہٕ کِہیٖنۍ نوجوان کَتہِ کالجَن منٛز آسان مٔستی کَران وجہ کیٛاہ پریشٲنی چھِ اور بیٚیہِ کیٛاہ اَکھ چیٖز نو والِدین چھُ گُزٲرِش فِل فور پنٛنٮ۪ن نوجوانَن فِل فور نِکاح بیٹی نِکاح ناز مولوی صٲب ٹھیٖک بَجاووس چون تقریٖر چھُ ٹھیٖک تالہِ پٮ۪ٹھ چون یہِ تقریٖر مگر مسلہٕ حظ چھُے نِکاح تہِ کَرہَس کانٛہہ پریشٲنی ٲس نہٕ کینٛہہ پَتہٕ کوٗتاہ کھیٚیَس نوش آسہِ پَتہٕ کوٗتاہ کینٛہہ اوس تٔمِس یہِ ہَسا یہِ پونٛسہٕ لاگٕنۍ مگر مسلہٕ چھُ میون بیٹا چھُ پَران وۄنۍ بہٕ کَرٕ ہا پنٛنہِ بیٹی نِکاح مگر میٛٲنۍ بیٹی چھِ وٕنہِ کالجَس منٛز یوٗنیورسٹی منٛز پَران یہِ کالیج تہٕ یوٗنیورسٹی چھُنہٕ نِکاحَس رُکاوَٹ کینٛہہ کِنہٕ چھُ تُہۍ چھُوا سَمجھِنۍ میٛٲنۍ کَتھ اگر اَکھ نوجوان پَرِ تٔمِس کَرو نِکاح تہِ سُہ ہیٚکہِ نہٕ پَڑٲے جٲری کٔرِتھ کینٛہہ اگر کانٛہہ بیٹی پَرِ اگر نِکاح کَروس کیٛاہ تٔمۍ سٕنٛز تعلیٖم گژھِ ہا مُتٲثر نہ بہٕ چھُس گارَنٹی سان بٔلکہِ بہٕ دِمہٕ ہٮ۪کہٕ لیکھِتھ تہِ دِتھ یہِ اگر نوجوانَن أسۍ فِلفور نِکاح کَرو پَتہٕ یَتھ مٲدانَس منٛز ترٛاوَکھ تَتھ مٲدانَس منٛز نِن تِم جیٖت حٲصِل کٔرِتھ ییٚلہِ نوجوان سکوٗلَس منٛز دٲخٕل گوٚو کالجَس منٛز دٲخٕل گوٚو یوٗنیورسٹی منٛز دٲخٕل گوٚو اور اَسہِ چھِ سارنٕے حضراتَن معلوٗم یوٗنیورسٹی ہُنٛد ماحول کیُتھ چھُ آسان اگر بُڑ تہِ چھُ گژھان تٔمِس چھُ جوان جذباتہٕ جوان گژھان تَتہِ چھُ یُتھ گنٛدٕ ماحول یُتھ بدتمیٖز ماحول ییٚلہِ وۄنۍ یہِ نوجوان گوٚو ہُپٲرۍ چھُ تقاض بہٕ کَرٕ تعبیٖر بۄچھ چھُس ہُپٲرۍ ہُتہِ چھُنہٕ أمِس کانٛہہ اِنتِظام والِد صٲبَن کوٚرمُت کینٛہہ وۄنۍ ییٚلہِ اَتہِ أمِس فراہم چھُ یہِ أچھ تہِ کَرِ برباد یہِ دِل تہِ کَرِ برباد یہِ کُنہِ ساتہٕ کیٛاہ کیٛاہ چھُ کَران بہرحال پَتہٕ چھِ بِلٲخٕر پَنٕنۍ شرم گاہ غلط استعمال کَران ہُپٲرۍ چھُنہٕ ہُمَن نوجوان بیٹٮ۪ن ہُنٛد کانٛہہ اِنتِظام وٕنہِ گوٚمُت والِد صٲبَن کینٛہہ سُہ چھُ غفلتَس منٛز وۄنۍ دَپان نہ حظ پَرِ یہِ چھُ سوٗز مےٚ ڈِگری کَرنہِ یہِ چھَنہٕ ڈِگری کٔرِتھ یِوان کینٛہہ یہِ چھِ تَمہِ کھۄتہٕ زیادٕ بدکٲری آسان کَران تَتہِ صاف بوزنہٕ والِدین حظ حقیٖقت چھِ یہِ کانٛہہ نوجوان بیٹی ییٚمِس پَروَردِگارَن خوف پَنُن عطا کوٚرمُت چھُ ییٚمِس گَریُک ماحول ٹایِٹ چھُ سۄ چھِ کُنہِ پٲٹھۍ ہٮ۪کان بٔچِتھ نَتہٕ یِم تہِ گَرِ نٮ۪بر درٛاے زٲنۍزیو بَس والِد صٲبنہِ اَتھٕ منٛز درٛاے تِم حظ بَس مۄکلیو تِمَن کَنٹرول مۄکلیو والِد صٲبَس تٔمِس پٮ۪ٹھ سۄ درٛایو اَتھٕ منٛز حظ سُہ ہیٚکہِ کینٛہہ تہِ وۄنۍ کٔرِتھ سُہ ہیٚکہِ کھِلواڑ پَنٕنِس عزتَس بَنٲیِتھ اور یِم چھُو تۄہہِ حالات اَسہِ مولیو کھۄتہٕ زیادٕ زانان حظ چھِنہ زانان حظ بٔلۍ چھِ یِم نٮ۪بر نوجوان پَران چھِ باقیَن سٹیٹَن منٛز پَران چھِ مُلکَن حظ ترٛٲیِو دربار تُہۍ حظ باقٕے مُلکہٕ یِم باقیَن مُلکَن منٛز اَسہِ نوجوان پَران چھِ کٔشیٖرِ ہِنٛدۍ دوٚپُکھ ییٚتہِ حظ چھِ خواتیٖن یِم ییٚتہِ پَران چھِ یِم بٔچی تعلیٖم حٲصِل کَران تِم چھِ کَلبَن منٛز باضٲبطہٕ وۄنۍ رات گُزاران تُہۍ چھِوا سَمجھ یِوان حظ اور یِم چھِنہٕ اَسہِ یِم حالات چھِنہٕ مخفی کینٛہہ بَس والِد صٲب اَن پَڑھ سے اَن پَڑھ والِد صٲب کوٗتاہ سیوٚد سادٕ والِد صٲب آسن تٔمِس چھِ میٛانہِ کھۄتہٕ زیادٕ یِم حالات مولوٗم کیٛازِ وۄنۍ گٔے یِم بِلکُل عیا گٔے یِم حالات وۄنۍ اَتھ گٔے واریاہ زیادٕ وۄنۍ شہرت حٲصِل کہِ نٮ۪برٕ کیٛاہ کَرَن یِم خواتیٖن یِم بٔچی پَرنہِ گژھن کیٛاہ کَران چھِ یِم مگر بہٕ چھُس نہٕ سارنٕے أکسٕے ترٛکرِ منٛز لگاوان کینٛہہ أکسٕے ترٛکرِ منٛز تولان کینٛہہ واریاہ نوجوان بیٹی چھِ ٹھیٖک مگر اکثر چھُ غلبہٕ بدکٲری ہُنٛد غلبہٕ چھُ بے حیٲیی ہُنٛد غلبہٕ چھُ بے شرمی ہُنٛد غلبہٕ چھُ غلط تعلقاتَن ہُنٛد واریاہ نوجوان خواتیٖن چھِ الحمدُ اللہ پاک دامن زندگی گُزاران یِم پنٛنِس عزتَس رٲچھ کٔرِتھ یِم پنٛنِس حِجابَس پنٛنِس لِباسَس رٲچھ کٔرِتھ واریاہ نوجوان یِم الحمدُ اللہ شاندار کالجَن منٛز زندگی گُزاران تِہنٛز زندگی چھَنہٕ داغدار کینٛہہ مگر اکثریتَن ہٕنٛز چھِ یِژھٕے حظ صحیح چھا کِنہٕ غلط چھِ حظ وۄنۍ کیٛاہ چھُ کَرُن والِد صٲب نہ حظ پَرِہے مگر کیٛاہ کَر نِکاح کِتھ پٲٹھۍ کَرَس کیٛاہ والِد صٲبا أمۍ سُنٛد کالیج أمِس دھوکہٕ دِیا اَمہِ نِش نہ نِکاح أمِس کالجہِ نِش رُکایہِ نہٕ کینٛہہ پَڑٲے نِش رُکایہِ نہٕ اوٚتانۍ ٲس أمِس ذہن اورٕ یورٕ گژھان
ہمس لڑکس کن تہ یمس لڑکس کن تہ ٹے کورتھ پن بیٹا یونیورسٹی کالجس من داخل ام سن ذہنس اور یور نگاس اور یور یس چیٹنگ تسان کر دون ڈائن گٹن فون تسان کر ویس بیٹی تو امس بیٹاس نکاح تھوت کرت یم روز جوڑت وی نوجوان بدل کنس کن نکاح تھوت تلنے کی سمجھ کن تلے نا بالکل نی یہ قد وی قد گوا کن کہین ام سن جذبات وی قابس من ام سن چشمی قابس من ام سن جوانی روز قابس من ویس تمنا امس متعلق سے اسی یہ سوچ امس متعلق اسی مے پور امید انشاء اللہ سو پنہ سوچس من ناکام گھک نی انشاء اللہ چون امید یہ پور وجہ کی امس زندگی صحیح وی اور یور آس پھیرن تھورن کی یہ سکول کس ناوس پہ پارکن مزہ آپ گھن کی کالج کس ناوس پہ شراب تو چرس آپ چون کی امس نکاح گڑھ تو چی بس یہ گو مخیت زن ام سن زندگی تہ محفوظ ام سن دین تہ محفوظ ام سن دنیا تہ وی محفوظ وی کر غلط کی وی کر کھلواڑ پنہ تعلیم کی نا چھ خاک کر پنس پانس ڈاک یور پنس پانس کر پانس چھ سوزان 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 سہ نوٹ فلانی چیز کن کالج فیس بران کی سہ گنہ چن کامین تہ پوس لاگ اور اگر امس نوجوان بیٹی نکاح تھا کر بس وی روز امس تمس لڑکس سے جڑ سے وی نکاح سہ تمس نکاح وی سہ تمس راش کر ام سن زندگی تہ محفوظ ام سن ایمان تہ محفوظ ام سن دین تہ محفوظ ام سن دنیا تہ محفوظ مگر شیطان ایس اس سوچ دن کی سہ یوت اس دن سوچنا ہے نا تعلیم گھن مکمل تعلیم سہ زندگی آسان برباد گمس پتہ اسے پڑھنا ترہن وری نا ژتجین ورین پڑھنا مگر نکاح کر پڑھنا یہ بیٹی پڑھنا سا مگر گڑ کرس نکاح کرن والدین تجربہ وچن گھنا کامیاب کن کہین اکثر والدین آسان بت بت دن آج مے کر خاک پنس پانس مے زمین تہ کنیا مے راتس دہس قربانی دچائے مگر بیٹا اور بالکل تباہ تو برباد کر پنی زندگی نوئی پڑھائی تو نوئی جوانی کن چھا ونان کن کہین آج اکثر والدین شکایت شکوات شکایت یہ آسان وی وجہ کیا کہ ام تھونا یہ آزاد امس جوانی امس کن انتظام امس انتظام کر بشرج انسانس تمس پیون بتک انتظام کرنا اگر نس تو سہ کھی نت موکر کھیس آس مہروز مہروز آس تمس موکر پکر کھیون اتھے پہ یل نمس ان بش ہوں انتظام کر والد صبح ضرور بھی ضرور یہ کر نت مکریر وی چون بیٹی کر نت مکر نات مین بیٹی نا حجاب دن ٹھیک اس مولوم حجاب سے امس مگر ہت بش کیا کرس امس مزاج بہت سراہتن سراسری صاف کت کت کر تاکہ اس گھس بری گھس اگر کان والد صاحب تھوڑا بہت حساس گھس کھڑا گھس انشاء اللہ کم سے کم کہین نہیں دب تو بور آب قطر لگایا میں ات نارس اور یل اک والد صاحب تیار گھس سنی نکاح پنس بیٹا کر پنی بیٹی کر یل عوام وچ علاقہ ول وچن کہ یم کر پنس بیٹا نکاح یہ بنو ڈاکٹر صاحب تہ یہ بنو ملازم صاحب تہ امی کور امی مال سن ارمان نی پور ساری کر بیاکھ تہ گھس تیار بیاکھ تہ گھس تیار بیاکھ تہ گھس تیار اس لیے والدین کرن پیش قدمی تم کرن اقدام تلم تیل تم خدا سن رضا خطر کرن پروردگار تمن مایوس کرن کی پروردگار تمن ناکام پنس ات امیدس مز کرن کی دویم چیز گو اگر نہ وہی گھس کی اگر نہ والدین بیدار گئی کی ات پر اس باسن چھ یہ چھ بہرحال باسن کی ہن سوچ چھ وے ختم گمس یہ وے عقل چھ زن بالکل ختم گمس اس یم چھ نہ سوچس لائق شیطانن تھمیت کین الا ماشا اللہ اکثر آمت وچن دن پڑھن پڑھن کی پرواہ چھ مولوی صاحب پتہ سوچان اس نکاح متعلق خالص ان تعلیم حاصل حاصل کر پتہ وچھو اس نئی نوکری لائق نئی جوانی لائق وی نئی نکاح لائق وی بچور تم چھ آسان سوری تباہ برباد نمت کر آسان والد صاحب پریشان آس ناز مولوی صاحب بلائے لگے وی پنہ تعیز تعیز پوزیشن پتہ کر جوانی تو زندگی واپس انان کی والدین چھ یہ پتہ گھس پیر صاحبس بہ کر زار پارا پیر صاحب کیا کر یم جوانن غلط زندگی گزار پیر صاحب کیا کر وے تمس آس امس سوچ غلط گئی امس زندگی غلط گئی ام زندگی رخ غلط گو وہ پیر صاحب دن آج وی گھس نماز پڑھ نماز اس مقصود کی اچھا مش کن ساتھ والدین یون کا نا مولوی صاحب امس نوجوانس خط مس کیا مقصد نماز ہن فکرا وکرا چھ کی اہن حظ بہ ون نا دم کت ون بس سہی دم کت ون بہ گنس نا کی ون مگر گنس ہت کر تھوڑا بہت یہ ڈلومت وہ شراب تو چلس بہت دن سا تم توتان کتھ یم سات امس تربیت کریں یم سات لکٹ پوش اس تہ اس امس رخ صحیح صحیح تھاون امس صحیح انداز کن رخ تو صحیح وتہ پہ کھڑا کر تمہ سات مانے یہ تمہ سات اس بس اکو امس روب کر یہ سے چانے چانس روبس کھوتن بیٹا نماز کیا بس بت گنا ات کہین وی گو یہ ہیک ثلت تہ کی تم کر چون چلان وی چکر پانس زور تر پنو اتو مزہ یلنی اور حقیقت چی
والدین چھُ زور پنٛنٮ۪ن بیٹین تہٕ پنٛنٮ۪ن بیٹھان اَتھ منٛز نٮ۪بر کَڑان. اسے چھُ والدین حساس گژھُن. مکاتب گژھن محلن ہٕنٛز مضبوٗط آسٕنۍ گژھن نہٕ آسٕنۍ مکاتب گژھن مضبوٗط آسٕنۍ. کانٛہہ بیٹا کانٛہہ لۄکُٹ نوجوان کیٛاہ کانٛہہ بیٹی گٔژھ نہٕ قرآن پرنہٕ ورٲے آسٕنۍ کیٚنٛہہ, دیٖن سمجھنہٕ ورٲے آسٕنۍ کیٚنٛہہ. والدین گژھن یہِ تہیا کَرٕنۍ کہِ دُنیٲوی تعلیٖم کوٗت نۄقصان گژھٕنۍ. گۄڈنٮ۪تھ چھِ دیٖن یِم ہیٚچھناوٕنۍ. گۄڈنٮ۪تھ کیٛاہ چھِ ہیٚچھناوٕنۍ؟ مےٚ چھُ یہِ قرآن تہِ پرناوُن, قرآنُک تفسیٖر تہِ پرناوُن, نبی سٕنٛز زندگی تہِ پرناوٕنۍ. توٚتانۍ گژھِ نہٕ یِم اَمہِ وَرٲے روزٕنۍ کِہیٖنۍ. أکِس ؤرِیَس پیٚیِن مےٚ یِم سکوٗلٕچ بیٚہناوٕنۍ, مگر گۄڈٕ گژھِ خۄدا سُنٛد مُکمل اور نبی سُنٛد مُکمل تعارُف یِمَن حٲصِل گژھُن. گۄڈٕ چھِ یِم مُسلمان, پَتہٕ چھِ یِم دُنہیٖکۍ فلٲنی, پَتہٕ چھِ بَنی ڈاکٹر صٲب, پَتہٕ بَنی. گۄڈٕ گژھِ خۄدا سُنٛد بنٛد آسُن, گۄڈٕ گژھِ پَکہٕ مُسلمان آسُن, دٔیمِس نمبرَس پٮ۪ٹھ ڈاکٹری, ترٛیٚیِمِس نمبرَس پٮ۪ٹھ اِنجیٖنٔری, پَتہٕ سٲری چیٖز چھُس درجے ثانویَس منٛز. گۄڈٕنٮ۪تھ چھِ یہِ مُسلمان, گۄڈٕنٮ۪تھ گژھِ أمِس پَنٕنِس اِسلامَس مُتعلِق جانکٲری آسٕنۍ. بہٕ کیٛازِ چھُس عرض کَران یِم چیٖز؟ اِسلیے کہِ اِرتِداد چھُ کٔشیٖرِ منٛز واریاہ تیزی سان پھٔہلان. اِرتِداد مانا گوٚو أزِکۍ نوجوان چھِ مرتد گژھان واریاہ تیزی سان حظ. وۄنۍ یہِ آو اَکھ چیٖز آو تۄہہِ برونٛٹھ کُن حظ, یہِ چھُنہٕ اَکوے چیٖز کیٚنٛہہ. تقریٖباً چھِ ساسہٕ بٔدی نوجوان کٔشیٖرِ منٛز مرتد گٔمٕتۍ حظ. یِمو پَنُن مذہبٕے تبدیٖل کوٚر. اَڑیو مذہب تبدیٖل کوٚر نہٕ کیٚنٛہہ, اَڑیو دوٚپ خۄدایی چھُ نوزُ بِل احمد ذالِک حظ. أکۍ علاقہٕ وٲلۍ کوٚر مےٚ فون, دوٚپُن سٲنِس علاقَس منٛز چھِ 350 نوجوان یِم بِلکُل کھُلنے عام وَنان چھِ أسۍ چھِنہٕ کانٛہہ خۄداے مانان کیٚنٛہہ. غلطی کٔمۍ سٕنٛز؟ والِد صٲبٕنۍ غلطی حظ. والِد صٲبٕنۍ غلطی چھِ, سَمجھ آو؟ أمۍ نِبو نہٕ پَنٕنۍ ذِمہٕ دٲری کِہیٖنۍ. أمۍ دوٚپ بَس یِہوٚے بیگا ویگا اَنوس, وردِیا پردِیا اَنوس, گاگلا پاگلا اَنوس, أمِس بیٹی اَنوس سِلیکٕس پٕلیکٕس تہٕ حال حظ دِمہوس سِکوٗٹیا وُکرٮ۪ن, نٔژِن کیٚنٛہہ پَرواے چھُنہٕ. مگر یہِ چھُ والِد صٲب چھِ ذِمہٕ دار, والِد صٲب چھِ ذِمہٕ دار. والدین مہٕ کَرن پَنٕنِس پانَس بٔری کیٚنٛہہ. یہِ سورُے نار اگر لوٚگ, اَتھ منٛز چھُ 60% دخل والدین ہٕنٛز لاپَروٲہی ہُنٛد. ییٚلہِ اَسہِ والدین ناراض گژھن حظ, حقیٖقت چھِ یہِ حظ. حٲج صٲب مہ چھُ دول وٕچھان, مےٚ دوٚپ ہیٚچھ آیہِ تہٕ رَٹھو نٮ۪برٕ کَنۍ مولوی صٲب, مگر حقیٖقت چھِ یہِ حظ. شاکِن کِہیٖنۍ نہٕ حظ, حقیٖقت چھِ. اگر والدین حساس گژھن کُس, کیٛازِ یہِ لۄکٹہِ پٮ۪ٹھٕے ییٚمِس دیٖنی تربیت یی دِنہٕ, بیٹا پَکھ نٮ۪ماز, بیٹا پَکھ فلٲنی جایہِ گژھو, بیٹا پَکھ فلٲنی بُزرگَس نِش گژھو, بیٹا پَکھ تَلا قرآن بوزناو مےٚ, تَلا بیٹا نبی سٕنٛز سیٖرت, ژےٚ چھی اُردو وۄتھان پَرنا بوزنا مےٚ نبی سٕنٛز سیٖرت, کِژھ ٲس میٛٲنِس نبی سٕنٛز اخلاق, کِژھ ٲس میٛٲنِس نبی سٕنٛز زندگی, ایمان کیٛاہ گوٚو, نٮ۪ماز کیٛاہ گٔے, نٮ۪مازِ منٛز کٕم چیٖز چھِ پَرنہِ, بیٹا مےٚ بوزناو یِم حظ. تُہۍ ؤنۍتو ییٚلہِ یُتھ ماحول گَرَن منٛز قٲیِم گژھِ, پَتہٕ بیٹی اَتھ منٛز نٮ۪بر نیرِ نہٕ کیٚنٛہہ, پَتہٕ بیٹا اَتھ منٛز نٮ۪بر نیرِ نہٕ پَتہٕ یِم والِد صٲبَس پوزار والٮ۪ن نہٕ کیٚنٛہہ. تِم آسَن والِد صٲبنہِ کھۄرُک آب چٮ۪وان حظ, حقیٖقت چھِ. تِمَن آسہِ نہٕ یہِ چھُ سانہِ خٲطرٕ سعادت. اگر اَسہِ والِدا پَنٕنِس کھۄرَس دِی مۄنہِ کَرنہٕ, یہِ چھِ میٛٲنۍ سعادت. حضرت اِمام مالِک علیہ رحمہ بَڑیو فُقہاے کِرامو منٛز, تِم ٲسۍ پنٛنہِ والِداہَس آسان کھۄر چھَلان, کیٛاہ چھَلان, مۄٹھ دِوان, بیٚیہِ مۄنہِ کَران تَنٮ۪ن تَلوَن. سُہ اوس دَپان بیٹا یوٗت بوٚڑ اِمام چھُکھ ژٕ, یوٗت بوٚڑ فقیٖر چھُکھ ژٕ, کہِ ییٚلہِ ژٕ نٮ۪ماز پَرنہِ چھُکھ گژھان, دۄیو طرفو چھِ قطار لَگان چٲنِس زِیارت خٲطرٕ, لُکھ چھِ آسان دوٗرِ دوٗرِ پٮ۪ٹھ چٲنِس زِیارت خٲطرٕ آمٕتۍ, ترسان چھِ تِم چٲنِس زِیارتَس, بیٹا ژٕ کیٛاہ چھُکھ مےٚ کَران؟ دَپان چھُس اما جان, ہُہ گوٚو نٮ۪بر دیٖرک سوال, میون جنت چھُ چانٮ۪ن قدمَن تَل, میون جنت چھُ. پَتہٕ یہِ غروٗرَس منٛز یی نہٕ کیٚنٛہہ. ییٚلہِ أمِس بے دیٖن آسہِ, تٔمِس چھُ کیٚنٛہہ پونٛسہٕ حٲصِل گژھان, سُہ چھُ تھوڑا کیٚنٛہہ پونٛسہٕ نوکریا پوکریا میلہِ, سُہ چھُ دَپان گَرٕ واجنہِ وۄستہٕ تہٕ نیرو. پَتہٕ یِم بٔڑٕ بٔڑ یہِ داستان پاستان, یہِ کھرٛٮ۪کھراے وَکھراے, یہِ ژاس پاس چھِنہٕ مےٚ پَسنٛد کیٚنٛہہ, أسۍ گژھو بَدل کُنہِ جایہِ, بہٕ ہَسا رٮ۪تہِ بار رۄپیہِ ساسَس سوزان, تہٕ باقٕے چھُنہٕ مےٚ پریشٲنی وریشٲنی زیادٕ تُلٕنۍ. یہِ چھُ ہُمہِ تعلیٖم ہِنٛدۍ نٔتیٖجہٕ, یۄس تعلیٖم محض دیٖنہٕ وَرٲے آسہِ حظ. یَتھ تعلیٖم سۭتۍ دیٖن آسہِ نہٕ, یِم تۄہہِ دوٚپ مےٚ مولوی صٲب دوٚپ نہ ڈاکٹر مہٕ بَنٲے, نہ مےٚ کوٚر گۄڈنٮ۪تھ عرض, ربنا آتِنا فی الدُنیا رۄب چھِ دَپان نہ دُنیا تہِ گژھِ میٛٲنِس مُسلمان بَن سُہ بہتر آسُن. اِسلیے گژھِ دُنیا بہتر آسُن, مگر تَمہِ کھۄتہٕ بہتر گژھِ سون دیٖن آسُن. والِد صٲب چھُس گژھِ سونٛچُن کہِ بُجرَس منٛز گژھِ میٛانہِ بُجرُک سہارٕ بَنُن, مگر مُمکِن چھُ تیٚلہِ ییٚلہِ أمِس مولوٗم آسہِ کہِ نبی سٕنٛز تعلیٖم کیٛاہ چھُ, قرآنٕچ تعلیٖم کیٛاہ چھُ, والِد صٲبُن تہٕ والِدہ سُنٛد مقام کیٛاہ چھُ حظ. اگر نہٕ أمِس مولوٗم آسہِ کیٚنٛہہ, تیٚلہِ بَنہِ یہِ سرفہٕ سٕنٛدِ کھۄتہٕ زیادٕ زہریٖلا والِد صٲبَس خٲطرٕ. دوٚیِم چیٖز چھُ کَرُن, نوجوانَن چھُ دوٗری فٲصلہٕ تھاوٕنۍ خواتیٖنَن درمیان, واریاہ زیادٕ دوٗری. ییٖژ یہِ فٲصلہٕ پٲدٕ گژھِ, ییٖژ یہِ دوٗری پٲدٕ گژھِ, تیوٗت چھُ اِنسان سٕنٛز نوجوان سٕنٛز زندگی محفوٗظ, تیٖژ چھِ نوجوانی محفوٗظ, تیٖژ چھِ زندگی محفوٗظ. یوٗت یِم فٲصلہٕ قریٖب گژھن حظ, یوٗت یہِ دوٗری ختم گژھِ, تیوٗت چھُ بدکٲری منٛز پھسنٕکۍ اِمکان آسان. اور یہِ چھُ باطلَس مولوٗم, اَوَے کو اٮ۪جوکیشَن, دَفتَر منٛز خلط مَلط سٲری, بَسَن منٛز اہن حظ ہر کُنہِ جایہِ منٛز آو خلط مَلط ماحول کَرنہٕ وجہ کیٛاہ, تِم چھِ یَژھنٕے کہِ اُمَت مُسلِمہ گٔژھ نہٕ پاک دامہٕ روزٕنۍ. ییٖتیٛاہ یِم فٲصلہٕ ختم گژھن, تیٖژاہ لُٹَن جوٲنی, تیٖژاہ لُٹہِ عزت حظ.
اس لیے نوجوان گزارش فٲصلہٕ کرو پٲدٕ، فٲصلہٕ کرو پٲدٕ، سمجھ آو؟ سکوٗلَن منٛز، دفترَن منٛز، بازرَن منٛز فٲصلہٕ، یوٗتاہ فٲصلہٕ بَڑِ، یوٗتاہ دوٗر روزو تیوٗتاہ چھِ عزت محفوٗظ، تیوٗتاہ چھِ سون آخرت محفوٗظ. اللہ تعالیٰ دِیِن وَننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق عطا. سبحان اللہ وبحمدہ،